مےٚ نبیَن دیُت مُقام اعلیٰ، بہٕ تھٲونس تاج سمسارٕچ۔ بہٕ تھٲونس پرٛزلوٕنۍ تارکن اندر مہتاب سیامٕچ۔ مگر افسوٗس رٔژھروُن ما توٚگُم خطاب دربارُک۔ مگر افسوٗس رٔژھرُن ما توٚگُم خطاب دربارُک۔ بہٕ کٔرنس خار نفسن، بنییس زیٖنت بہٕ بازارٕچ۔ بوزُم ژٕ زارٕ نبیو، ییٖنے ژےٚ آرٕ نبیو۔ یِرٕ چھَس گٔمٕژ سرس منٛز، بَٹھِ لاگُن ناوُل نبیو۔ تُلہٕ نارُکُے تژر چھُم، شہجارُکُے تماہ چھُم، دوٚدمُت یہِ سیٖنہٕ بلہِ ہا، اِکھنا ژٕ سالہٕ نبیو۔ بُلبُل گوٚمُت پریشان، دیٖدارُکُے چھُ ارمان، باغس پھُلے چھِ بے جان، ییٖنا بہار نبیو۔ وَن تس بالہٕ یارس ژیر مسا لاگ، راتھ دۄہ چھَس انتظارس ژیر مسا لاگ۔ کرٕ کیٛاہ مژرن توس تُلنم، بوز متیو بوز۔ ژھارکھ ژٕ ییٚلہِ واتے مزارس ژیر مسا لاگ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ پننہِ زندگی متعلق شروٗعاتس منٛز کہِ تُہۍ کتھ چھُو زایُن لوٚگمُت، بیٚیہِ کِتھ کٲٹھۍ چھُو تۄہہِ تعلیٖمی سفر حظ کوٚرمُت؟ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بہٕ چھَس زامٕژ نوشہرسٕے منٛز تہٕ پیدایش تہِ چھِ تٔتھی۔ اَسہِ آسہٕ ترٛےٚ سِسٹَر تہٕ بوے اوس نہٕ کٕہٕنۍ۔ تہٕ ییٚلہِ زَن میون فادر اوس گَرَس منٛز زیُٹھ۔ تہٕ ابتدٲیی تعلیٖم چھِ مےٚ کٔرمٕژ حٲصِل گورمٮ۪نٛٹ سکوٗلسٕے منٛز۔ گَرَس منٛز ٲسۍ أسۍ جویِنٛٹ فیملی منٛز ٲسۍ۔ تَتٮ۪ن ٲسۍ اَسہِ نانۍ تہِ، بٕڈبَب تہِ۔ مگر الحمدللہ، ماحول یُس اوس گَرُک، سُہ اوس گۄڈٕ پٮ۪ٹھَے عقیٖدتُک ماحول۔ تَتھ سۭتۍ ٲسۍ مےٚ بٕڈبَب، جنت دیٖدار دِنَکھ پروردگارِ عالمیٖن، تِم ٲسۍ تَتھ سۭتۍ وابستہٕ۔ چوٗنٛکہِ اَسہِ اوس برونٛٹھ کَنہِ زیارت خواجہ حبیب اللہ نوشہری، تَتھ سۭتۍ ٲس اَسہِ زیادٕ پَہنَتھ لگاو، کیٛازِ یہِ بٕڈبَب یہِ زِٹھۍ کران چھِ، تَمچی چھِ، سُے چھِ پَتہٕ تَمکی اثرات چھِ پٮ۪وان بَچَن پٮ۪ٹھ تہِ۔ کوٚر مےٚ پَتہٕ 10th clear through government سکوٗلٕے۔ تَمہِ پَتہٕ گٔیہِ ہایر سیکنڈری، سُہ چھُ سووُرِ یِوان، گرلز ہایر سیکنڈری۔ چھِ 10+2 مےٚ نان میڈِکلَس منٛز تَتہِ کوٚرمُت۔ تہٕ اللہ تعالیٰ سُنٛد نظرِ عنایت اوس گۄڈٕ پٮ۪ٹھ تَمہِ قٕسمُک کہِ اَسہِ پیوٚو نہٕ زیادٕ پَہنَتھ گورمٮ۪نٛٹ سکوٗلَس منٛز ٲسِتھ تہِ، پٔرِتھ تہِ، باسیو نہٕ اَسہِ کہِ أسۍ چھِ کُنہِ طریٖقہٕ کینٛہہ پَتھ۔ بیٚیہِ اوس اُستادَن ہُنٛد تہِ مہربٲنی، تِہُنٛد دُعا تہِ اوس، گَرِکٮ۪ن زِٹھٮ۪ن ہُنٛد دُعا تہِ اوس سۭتۍ۔ تَمہِ پَتہٕ چھِ مےٚ 10+2 کٔرِتھ ووٗمٮ۪نٕز کالیج، MA road. تَتہِ چھِ مےٚ پَنٕنۍ گرٛیجویشَن کٔرمٕژ کَمپٕلیٖٹ۔ تہٕ گرٛیجویشَن کَمپٕلیٖٹ کٔرِتھ اوس مےٚ پانَس، حالانکہِ سایکالجی منٛز اوس اِنٹرٛسٹ، تہٕ مگر اللہ تعالیٰ ہَس اوس منظوٗرٕے کیٛاہ تامَتھ بدل۔ یَتھ کُن مےٚ توجہ اوس زیادٕ، تٔمۍ کٔرٕس بہٕ یَپٲرۍ بیٚیِس سَبجَکٹَس منٛز، ٲسٕس بہٕ تَتٮ۪ن ٹاپ، تہٕ پیوٚو مےٚ PG apply کَرُن پولیٹِکَل ساینسَس منٛز۔ پَتہٕ گوٚو تٔتھۍ سۭتۍ یَپٲرۍ رِشتُک، یہِ حظ گوٚو مےٚ پَتہٕ فورتھ سیمِسٹَرَس منٛز، پَتہٕ گوٚو نہٕ سُہ مےٚ کَنٹِنیوٗ کینٛہہ۔ تَمہِ مٔزیٖد چھِ مےٚ سایکالجی منٛز ٲسۍ یوٗنیورسٹی ویوٗنیورسٹی منٛز ٲسۍ یِم گژھان ڈِپلوما کورسٕز وغیرہ، تہٕ تِم ٲسۍ مےٚ پَتہٕ تَتہِ کٔرۍمٕتۍ تِم کَمپٕلیٖٹ۔ یہِ چھِ مےٚ پَنٕنۍ دیٖنی تعلیٖم ہُنٛد کیٛاہ رُجحان اوس تۄہہِ؟ اگر دیٖنی تعلیٖم ہُنٛد وابستگی وَنو کہِ سُہ اوس مےٚ بچپن پٮ۪ٹھَے۔ اَسہِ اوس اَتٮ۪ن خواجہ حبیب اللہ نوشہرِ، تَتہِ اوس درسگاہ چلان، تَتھ اوس حُبی درسگاہ کِس ناوَس پٮ۪ٹھ چلان۔ ییٚتہِ اَسہِ بٕڈبَب، یُس مےٚ گۄڈٕنٮ۪تھٕے ووٚن، تِم ٲسۍ تَتہِ زِٹھۍ۔ تہٕ بہٕ ٲسٕس لگ بگ، مےٚ باسان، 4 ؤرِش، ییٚمہِ وِزِ مےٚ، تَمہِ وِزِ ٲسۍ یاسیٖن القرآن پَرناوان۔ آز چھِ نوٗرانی، آز چھِ باقٕے باقٕے، مگر سٹاर्ٹ ٲسۍ کَران یاسیٖن القرآن پٮ۪ٹھ۔ تہٕ مےٚ چھُ 4 ؤرشہِ سَپدومُت تہٕ قرآن شریٖف ہیوٚتمُت۔ تَمہِ پَتہٕ ٲسٕس بہٕ لگ بگ مےٚ باسان 6 ؤری، 7 ؤری یا کہِ 8 ؤری۔ توٚتام ٲسۍ مےٚ زٕ غلطان، ترٛےٚ غلطان قرآن شریٖفَس کٔرۍمٕتۍ۔ اَتھ کُن اوس مےٚ زبردست پانَس لگاو۔ یا تَتہِ ٲسۍ آسان، پروگرام ٲسۍ آسان، نعت شریٖف ٲسۍ آسان۔ بہٕ ٲسٕس آسان تَتٮ۪ن درسگاہَس منٛز یِمَن چیٖزَن برونٛٹھ برونٛٹھ۔ ییٚتہِ اوس مےٚ بٕڈبَب، کیٛازِکہِ بَچپَنَس منٛز چھَنہٕ آسان پَتہ کیٛاہ چھُ، أسۍ کوکُن چھِ پَکان، کیٛاہ چھُ اللہ تعالیٰ سٕنٛز منظوٗری، کیٛاہ نہٕ چھُ۔ بٕڈبَب، پَتہٕ توٚر مےٚ فِکرِ کہِ مےٚ چھُ پَنُن بٕڈبَب، یُس مےٚ اوس مٲلۍ بٕڈبَب، سُہ چھُ اوسمُت اَتھ منٛز واریاہ بَڑٕ کمالَس منٛز۔ سُہ اوس مےٚ لۄکچار پانہٕ پٮ۪ٹھ پَکناوان سۭتۍ سۭتۍ۔ مےٚ ٲس نہٕ مگر اَمہِ چیٖزٕچ وٲقفیت ٹوٹل کِہیٖنۍ نہٕ۔ یَپٲرۍ اوس مےٚ ماجہِ قبیٖل، تَپٲرۍ اوس مےٚ نوا کٔدلہٕ سید عبدالغنی شاہ، تِم تہِ ٲسۍ تَتہِ ماننہٕ یِوان۔ تِم تہِ ٲسۍ اللہ تعالیٰ ہَن واریاہ رٕتۍ کٔرۍمٕتۍ۔ تِہِنٛدۍ باب صٲب، تِمَن اوس ناو لال صٲب ٲسۍ تِمَن وَنان۔ وۄنۍ زَن ماجہِ قبیٖلَس منٛز تہِ اوس مےٚ أتھۍ لٲنہِ سۭتۍ سٲری۔ تورٕ ٲسۍ تِم چَشتی لٲنہِ سۭتۍ۔ تَمِکۍ تہِ کینٛژھا اثرات، ییٚمِکۍ تہِ کینٛژھا اثرات، یِم زَن پَتہٕ نٔنۍ درٛاے۔ اہن حظ۔ تہٕ اَسہِ ؤنۍ تو وۄنۍ یہِ حظ یہِ تصوف، مطلب، ابتداہن منٛز کر گٔیو تۄہہِ اَمِچ حقیٖقت آشکار حظ؟ تۄہہِ چھا کینٛہہ ذہنَس منٛز؟ دراصل چھُ یِتھ کٔنۍ اکھ طٲلبس چھُ آسان طلب مُرشِد ژھانٛڈنٕچ۔ اہن حظ۔ یِتھَے کٔنۍ میانہِ حساب چھُ أکِس مُرشِدس تہِ آسان پتہ کٔمِس چھُ مےٚ نِش واتُن، تہٕ تٔمِس تہِ آسان چھِ برابر أکِس طٲلبہٕ سٕنٛز طلب۔ پتہٕ چھُ پروردگارِ کریٖم کران نظام تَمہِ حسابٕکۍ، زندگی ہٕنٛدۍ حالات تَمہِ قٕسمٕکۍ کہِ اَکہِ بہانہٕ، بیٚیہِ بہانہٕ، بیٚیہِ بہانہٕ چھُ سُہ واتان تَتٮ۪ن، ییٚتٮ۪ن تٔمِس روحس ٹھِکانہٕ پَنُن چھُ۔ مےٚ سۭتۍ گٔے، یِم مےٚ زندگی چھِ، اَتھ منٛز گٔے تِم واقعات واریاہ۔ مُمکِن چھُ یَتھ أسۍ دَپو کہِ مُشکِلات۔ وَنان چھِنہ کہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اگر مُشکِلات کینٛہہ چھِ آسان، تِم چھِ آسان کُنہِ وِزِ راہِ حق کہِ خٲطرٕ، اِنسان سٕنٛدِ اَصلہٕ خٲطرٕ، یُتھ یہِ حقَس کُن زان أمِس گژھِ۔ تِم مُشکِلات چھِ بِذٲتی تَمے خٲطرٕ آسان، مگر اَسہِ چھُنہٕ سُہ تَران سَمٕجھ کِہیٖنۍ۔ مےٚ اوس گۄڈٕنیتھٕے کٲشرِس کُن اوس نہٕ مےٚ ٹوٹلی، نہ چھُ مےٚ پوٚرمُت، نہ چھُ مےٚ کانٛہہ کِتاب زانٛہہ کٲشِر اَتھَس کیٚتھ تُجمٕژ۔ مےٚ اوس بٕڈبَب جنت گَر، سُہ اوس گٮ۪وُن آسان بوزان۔ بہٕ ٲسٕس لۄکٕٹ، مےٚ اوس کَنَن آسان گژھان سُہ بوٚمبرٕ گٲن، مےٚ اوس نہٕ یہِ سَمٕجھ تَران کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ گٔیہِ حالات اَمہِ قٕسمٕکۍ کہِ بہٕ یوٚتَن تہِ کٲنٛسہِ پیٖرَس نِش یا کینٛہہ وجوٗہات ٲسۍ گژھان، مےٚ اوس اکثر بیشتر اوس نہٕ مےٚ صحت روزان ٹھیٖک کینٛہہ۔ بہٕ ٲسٕس کٲنٛسہِ پیٖرَس نِش گژھان، مےٚ اوس گۄڈٕنٮ۪تھ پیٖر وَنان کٲنٛسہِ نِش گٔژھۍزِ نہٕ۔ مےٚ چھِ أکِس بُزرگہٕ سٕنٛز اَکھ کَتھ یاد، مےٚ اوس خانٛدر کَرنَے۔ تہٕ تٔمۍ ووٚن مےٚ، دوٚپُن، "صحتٕکۍ معاملات روزنَے ژےٚ یِتھی، البتہ اِنہٕ کٲنٛسہِ نِش گژھکھ، سُہ تھاوی ژےٚ آوُر۔" مےٚ توٚر نہٕ تَمہِ وِزِ فِکرِ کِہیٖنۍ نہٕ اَمیُک مطلب یا أمۍ کیٛاہ چھُ۔ یُتھُے أمِس نِش درٛایَس، أمۍ تہِ نیران نیران مےٚ وظیٖفہٕ، یہِ پٔرۍزِ۔ مگر ییٚلہِ نہٕ زوٚن ہُتھ کُن اوسُم، اَتھ کُن تہِ کوٚر نہٕ مےٚ زوٚن کہِ أمۍ کیٛاہ ووٚن مےٚ۔ مگر یَپٲرۍ اوس مےٚ بٕڈبَب سٕنٛز نظر، سُہ اوس مےٚ تھوٚد وۄتھوُن تہِ تُلان پانَس سۭتۍ، بیٚہوُن تہِ تُلان پانَس سۭتۍ۔ تٔمِس اوس خۄدایَن تھوٚمُت صِفت، چھُنہ یہِ پھَش دِوان۔ تٔمِس اوس دُکان اَسہِ سڑکہِ پٮ۪ٹھٕے، چھُ اَتٮ۪ن سُہ سٹیپل دُکان۔ یُس تہِ کانٛہہ ملنٛگ، یُس تہِ کانٛہہ فقیٖر خۄدا، یُس تہِ کانٛہہ اوس، سُہ اوس تٔمۍ سٕنٛدِس دُکانَس نِش اَتٮ۪ن تھکھ کَڑان۔ تُہٕنٛدِس أمِس دادا جانَس کیٛاہ اوس ناو؟ تِمَن اوس عبدالاحد وانی وَنان۔ أمِس نِش اوس ہر کانٛہہ اَتٮ۪ن تھکھ کَڑان، اَتٮ۪ن اوس سُہ دُکانَس پٮ۪ٹھ روزان۔ تِم ٲسۍ حظ با مُرشِد، تِم ٲسۍ با پیٖر؟ تِم ٲسۍ با مُرشِد۔ اہن حظ۔ مگر ییٖتِس کالَس مےٚ نَنہِ ہا کہِ تِمَن کُس اوس مُرشِد، تِم کَتھ سۭتۍ ٲسۍ وابستہٕ، أسۍ ٲسۍ تَمہِ وِزِ لۄکٕٹۍ۔ پانہٕ اوس نہٕ اَتھ سۭتۍ اَسہِ زوٚن کِہیٖنۍ۔ مُمکِن چھُ اگر اَسہِ زوٚن آسہِ ہا، اَسہِ آسہِ ہا اَمہِ چیٖزٕچ پَتہ لٔجمٕژ۔ مگر اَکھ چیٖز، ییٚمہِ وِزِ تِمَن لاسٹُک ایام اوس، ییٚمہِ وِزِ تِمَن نیرنُک وقت ووت، تِمو ووٚن مےٚ، تِم ٲسۍ مےٚ پانسٕے نِش رَٹان، مےٚ چھے ژےٚ کَتھ وَنٕنۍ، ژٕ کھٔسۍ زِ یوٗرۍ، مگر کھٔسۍ زِ وضوٗ کٔرِتھ۔ بہٕ کھٔژٕس پگاہ، اللہ تعالیٰ سُنٛد کیٛاہ اوس منشہِ تہِ چھُنہٕ مےٚ پَتہ کینٛہہ، یہِ اوس گوٚمُت راتھ کیُتھ کوماہَس منٛز۔ أمِس روٗد، ییٚلہِ کوماہَس منٛز گوٚو، أمۍ ہیوٚک نہٕ مےٚ یہِ کَتھ ؤنِتھ کِہیٖنۍ۔ البتہ یۄس یہِ کَتھ أمۍ ؤنۍ، یہِ روٗد مےٚ دِلَس منٛز۔ یہِ اوس نہٕ مےٚ اوکُن زوٚن کہِ یہِ کُس کَتھ ٲس مےٚ وَنان۔ مےٚ ووٚن، خبر أمِس ما آسہِ ہا کینٛہہ زِندگی ہُنٛد یا کانٛہہ مسلہٕ یا کٲنٛسہِ ہَتھ حِساب چھُ آسان، أمِس ما آسہِ ہا تہِ وَنُن۔ اوکُن اوس نہٕ مےٚ ٹوٹلی کانسیپٹ کِہیٖنۍ۔ یہِ اوس پھَش وَش دِوان، أمِس نِش ٲسۍ 10 یِوان اوٚتَن پھَش دِنہِ۔ یہِ اوس نہٕ کٲنٛسہِ أکِس رۄپَے رَٹان، یہِ اوس دَپان، مےٚ چھُ اللہ تعالیٰ ہَن یہِ دیُتمُت، یہِ چھُم نہٕ پَنُن کینٛہہ، یہِ چھُم بٲگراونہٕ خٲطرٕ دیُتمُت۔ تۄہہِ میلیو رفاقت، مےٚ کٔرۍزیو دُعا۔ مگر یہِ اوس مےٚ، یہِ چھُنہ، یِم ٲسۍ تَمہِ وِزِ کاٹنٕچ دٔج اَتھ گَنٛڈَس وَلان۔ یہِ اوس مےٚ لاگان اَتھ یہِ پھِرنَس، یہِ دٔج وَلنَس، یُس تہِ کانٛہہ یی ہا۔ بہٕ ٲسٕس لۄکٕٹ تَمہِ وِزِ، مےٚ اوس منٛزٕ شرارت تہِ کھسان، مگر ٲسٕس پَکان برابر۔ پَتہٕ گٔے وجوٗہات اَمہِ قٕسمہٕ کہِ اَسہِ گوٚو نِکاح، خانٛدر کوٚرُکھ اَسہِ۔ خانٛدرَس سۭتی گٔیہِ مُشکِلات اَسہِ کینٛہہ سٹارٹ، واریاہ، یِم زَن اِنسان سٕنٛدِ سونٛچنہٕ نٮ۪بر تہِ چھِ تہٕ واریاہ مُشکِل تہِ چھِ۔ بِذٲتی گوٚو تِم مُشکِلات میانہِ حِساب، وٕنکیٚس یہِ مےٚ تَران چھُ فِکرِ، تِم مُشکِلاتٕے اوس اَسہِ اللہ تعالیٰ سٕنٛز آزمٲیِش شروٗع۔ سُہ اوس کُنہِ جایہِ برداشٕچ آزمٲیِش تہِ، کیٛازِکہِ أسۍ چھِ وَنان واریاہ کینٛہہ زبٲنۍ، مگر ییٚلہِ پَتہٕ سُہ ثٲبِت کَرنُک وقت چھُ یِوان، اکثر بیشتر چھِ أسۍ پَتھ ہٮ۪وان، لوٚب ہٮ۪وان۔ اگر اِنسان وٕچھِ، یۄس اَسہِ زِندگی أسۍ وٕنکیٚس گُزاران چھِ، أتھۍ منٛز چھِ لَبان سورُے اِنسان۔ کانٛہہ اِنسان یُس مُلازمت چھُ کَران، کانٛہہ اِنسان یُس بِزنِس چھُ کَران، کانٛہہ اِنسان یُس اَکہِ طریٖقہٕ بیٚیہِ طریٖقہٕ پَنٕنۍ زِندگی چھُ گُزاران، أتھۍ زِندگی گُزارنَس منٛزٕے چھُ اِنسانَس حٲصِل سورُے۔ یہِ اوس وقت، ییٚمہِ وِزِ اِنسان گۄپھن تہٕ غارن منٛز اوس روزان۔ گۄپھن تہٕ غارن منٛز خۄدا ژھارُن، میانہِ حِساب چھُ واریاہ سہل، بنسبت کہِ وٕنکہِ کِس یَتھ دورس منٛز اِنسان سُنٛد خۄدا ژھارُن چھُ۔ کیٛازِکہِ تَتھ وقتَس منٛز اوس گۄڈٕنیتھٕے حل حل رِزِق، ضروٗرت ٲس کَم۔ یِم نفس یَتھ أسۍ دَپان چھِ، شیطٲنی کارَن کُن، یِم وٕنکیٚس أسۍ ویسٹرنایزیشن أسۍ وٕچھان چھِ سوسایٹی منٛز، تِم چیٖز ٲسی نہٕ۔ ضد، حسد، بغض، یِم چیٖز ٲسۍ کَم۔ نفسَس اوس حل حل واتان۔ نَتہٕ وٕچھِو تُہۍ، یِم وظٲیِف تَمہِ وِزِ ٲسۍ، تِم وظٲیِف چھِ وٕنکیٚس تہِ۔ مگر تَمہِ وِزِ کیٛازِ ٲسۍ تِم اثرات آسان، یِم نہٕ وٕنکیٚس تَتھ اثر أسۍ وٕچھان چھِ؟ اگر أسۍ یِمن چیٖزن سام ہٮ۪مو، اَسہِ نیرِ سورُے پانے اَتٮ۪ن۔ وَننُک غرض اوسُم، یُتھُے اَسہِ خانٛدر گوٚو، نِکاح گوٚو، سُہ چھُ اَسہِ سٹارٹ گوٚمُت، شروٗعات گوٚمُت، الحمدللہ، پننِس مُرشِدس سۭتۍ مُلاقات کرنُک۔ تَتھ منٛز گوٚو واقعہ، سُہ واقعہ چھَس نہٕ یژھان بہٕ اظہار کرُن کینٛہہ، کہِ مےٚ پیوٚو، مٲنِو تُہۍ، اَکہِ حِسابہٕ، یا دَپان چھِ ملکُ الموتَس سۭتۍ جنگ کَرُن۔ یا تہِ اوس مےٚ پَنُن پان دیُن چھیٚپہِ، نَتہٕ اوس مےٚ نِکاح پَنُن بَچاوُن۔ ییٚتہِ تہِ کانٛہہ پیٖر اوس، ییٚتہِ تہِ کانٛہہ فقیٖر اوس، مےٚ اوس ہیہَر بب، جنت دیٖدار دِنَس پروردگارِ عالمیٖن۔ سُہ ییٚتٮ۪ن کُنہِ جایہِ پیٖر فقیٖر سُنٛد ناو اوس بوزان، سُہ اوس مےٚ توٚتَن نِوان۔ تَتہِ اوس نہٕ ہٮ۪وان مَٹی کانٛہہ۔ ٹوٹل گُٹِل باغ تانٮ۪تھ واتان واتان وٲژٕس بہٕ گُٹِل باغ پیٖرَس نِش۔ تٔمِس، کیٛازِ ییٚتہِ ما چھِ، أسۍ چھِ وٕنکیٚس وَنان، وٕنکیٚس تہِ اگر أسۍ وٕچھو، صاحبِ نظر چھِ برابر، مگر اظہار چھِ دِوان واریاہ کم کٔرِتھ۔ تٔمۍ ؤنۍ تَمہِ وِزِ نظرِ سۭتی کَتھ، تہٕ ییٚلہِ اِنسانَس کُنہِ چیٖزٕچ واقفیت آسہِ نہٕ کِہیٖنۍ، تَتٮ۪ن اگرے اِنسانَس برونٛہہ کُن کینٛہہ تہِ وَنو، تٔمِس ما تَرِ سَمٕجھ۔ ییٖتِس کالَس نہٕ اِنسان تَتھ منٛز، ییٖتِس کالَس نہٕ سَمنٛدرَس منٛز اِنسان وَسان چھُ، تیٖتِس کالَس چھُنہٕ تَران فِکرِ کِہیٖنۍ۔ لاسٹَس وٲژٕس أکِس پیٖرَس نِش بہٕ، تہٕ تٔمۍ ووٚن، "مےٚ چھُے معاملہٕ، یا چھُ پانہٕ لَڑُن، نَتہٕ چھُ پَتھ ہَٹُن۔" تہٕ دیُت مےٚ تٔمۍ کینٛہہ پَرُن، مگر سۭتۍ تھوٚوُن شرط، اگرے یہِ الفاظ ییٖتِس کالَس زِندٕ چھَکھ، اگرے یہِ زیٚوِ پٮ۪ٹھ آو، تہٕ اَتھ گژھِ اَمی وِزِ مَرِ اِنسان۔ تہٕ اَمہِ قٕسمُک اوس اَتھ خطرٕ۔ 40 دۄہَن اوس مےٚ یہِ پَرُن۔ تہٕ یِمَن 40 دۄہَن ییٖتِس کالَس بہٕ یہِ پَران چھِ، اَتھ منٛز کٕم کٕم واقعات چھِ مےٚ گژھان، کیٛاہ چھُ گژھان، سُہ چھُ پٮ۪ٹھ کَنۍ پروردِگارَس پَتہ، بۄنہٕ کَنۍ چھِ مےٚ پَتہ۔ مگر یُس سُہ وقت اوس، یُس سُہ دور اوس، سُہ اوس بِذٲتی مےٚ بٔٹھ أنٛدرۍ کِنۍ بَناوان۔ کیٛازِکہِ خۄداوندِ کریٖمَن چھُ یَتھ دُنیاہَس منٛز اَننہٕ برونٛٹھ، تُہۍ چھُو نہٕ خۄدایَن نیک کٔرمٕتۍ، میٛانہِ کھۄتہٕ رٕتۍ کٔرمٕتۍ، تۄہہِ چھُو پانَس پَتہ۔ تٔمِس چھِ پَتہ مےٚ کٔمۍ سُنٛد روح کیُتھ چھُ تھوٚومُت تہٕ کَتھ منٛز چھُم لاگُن، کیٛاہ چھُم کَرُن۔ اِنسانٕے چھُ بے خبر، ییٖتِس کالَس نہٕ خبردٲری گژھٮ۪س۔ بہٕ چھَس پَنٕنۍ کِنۍ، مےٚ چھِ پَتہ، بہٕ چھَس کَران رِشتہٕ بَچاونٕچ کوٗشِش، بہٕ چھَس اَمہِ موٗجوٗب یہِ کَران۔ خۄدا صٲبَس ٲس نہٕ خبر کیٛاہ منظوٗری۔ یِتھ کٔنۍ برونٛٹھ اوس، ییٚمہِ وِزِ ولی اللہن ہُنٛد زمانہٕ اوس، ییٚتہِ ٲس گژھان خانقاہَن منٛز ٲس گژھان تربیت۔ سۄ تربیت ٲس گژھان سیٖنہٕ بہ سیٖنہٕ۔ آز روٗد نہٕ سُہ دور کِہیٖنۍ نہٕ۔ پَتہٕ اوس پیٖر تھاوان أمِس طٲلبَس ؤری وادَن، چاہے وَنہِ ہَس خدمتَس، چاہے دَپہِ ہَس تَموکھ بَرنَس، چاہے کینٛہہ۔ بِذٲتی کیٛاہ اوسُس آسان، سُہ اوس أمۍ سُنٛد أنٛدرِم بٔٹھ کَران ٹھیٖک، سُہ اوس أمِس گۄڈٕنٮ۪تھٕے پیشَنس لیوَل بَڑاوان۔ دوٚیِم چیٖز، وٕچھِو تُہۍ، برونٛٹھ ٲسۍ وَنان، پیٖر اوس سوزان بیٚچھنہِ۔ یہِ آسیو تۄہہِ بوٗزمُت۔ دَپان، أمِس چھُ پیٖرَن دیُتمُت وظیٖفہٕ بیٚچھُن۔ بِذٲتی اوس نہٕ آسان، یہِ چھُ پیٖرَس، یُس مُرشِد کٲمِل آسہِ، سُہ چھُ ترٛاوان سیٖنَس پٮ۪ٹھ نظر۔ تٔمِس چھِ پَتہ کُس کُس زیادٕ کَمہِ کَمیُک چھُ۔ سُہ اوس پَتہٕ پنٛنہِ حِسابہٕ تٔمۍ سٕنٛز کٲم ٲس یِم زیادٕ اَتٮ۪ن فِل کَرٕنۍ۔ تٔمِس تَرِ ہے فِکرِ، أمِس ہا چھُ تکبُرُک زیادٕ اَتٮ۪ن۔ سُہ اوس أمِس لاگان بیٚچھنہِ۔ یُس اِنسان نہٕ، سُہ چھُنہٕ وَنان آسمانَس سۭتۍ گاڈٕ بٔزِتھ کھیٚنہِ۔ سُہ ییٚلہِ کٲنٛسہِ ہٕنٛدِس دروازَس تَل اوس گژھان بیٚچھنہِ، مۄکلیو نا تٔمِس تکبُر تٔتی۔ سُے اوس تٔمِس ؤریَس دۄن ؤرِیَن آسان سُہ۔ سُہ اوس نہٕ بِذٲتی، یِہِنٛدِ طرفہٕ اوس سُہ وظیٖفہٕ، بِذٲتی اوس سُہ أنٛدرِم بانہٕ سیٚزراوان۔ اَکہِ طریٖقہٕ تہٕ بیٚیہِ طریٖقہٕ۔ یِتھَے کٔنۍ اوس مےٚ سۭتۍ معاملہٕ۔ مےٚ گوٚو وۄنۍ بدل طریٖقہٕ، کیٛازِکہِ بہٕ ٲسٕس نہٕ مُرشِدَس اَنڈَر کینٛہہ۔ مےٚ اوس خۄداوندِ کریٖم اَتٮ۪ن ماحولٕے تَمہِ طریٖقُک کرٛیٹ کَران کہِ مےٚ بَنوو تٔمۍ چیٖزَن أنٛدرٕ بٔٹھ۔ یِم چیٖز مےٚ تَتھ دورانَس منٛز گٔے، تَمہِ سۭتۍ بَڑیو مےٚ جِگرٕ۔ جِگرٕ بَڑیو اَمہِ قٕسمُک کہِ مےٚ باسیو، اگر خبر کیٛاہ تہِ اوس آسان، مےٚ ٲس نہٕ کھسان گرٛینٕے کُنہِ جایہِ۔ مےٚ اگرے پوٗرٕ مکانَس منٛز پوٗرٕ یہِ ملکُل موت برونٛٹھ کَنہِ وُچھ، سُہ کیٛاہ کھوژِ پَتہٕ ہُتھ تہِ یَتھ؟ یہِ بَنے بِذٲتی أنٛدٕرۍ کِنۍ مےٚ بٔٹھ۔ دوٚیِم چیٖز، یِم معاملات یا یِم عذاب ٲسۍ، سُہ تہِ اوس خۄدا سٕنٛدِ طرفہٕ اَکھ تربیتُک اَکھ حِصہٕ اَکھ۔ تٔتھۍ سۭتۍ گوٚو کینٛہہ ٹایم تہٕ زاو مےٚ نِکہٕ۔ اللہ تعالیٰ سُنٛد منشوٗر اوس واریاہ خوٗبصوٗرت اوس یہِ نِکہٕ۔ یہِ اوس نہٕ بَنان نٮ۪بَر مےٚ کَڑُن کِہیٖنۍ۔ یَپٲرۍ اوس نہٕ مےٚ پانَس صحت روزان کُنہِ دۄہ ٹھیٖک۔ بہٕ ٲسٕس گَرا اَکھ چیٖز، بیٛاکھ چیٖز، بیٛاکھ چیٖز، اوس کینٛہہ نَتہٕ کینٛہہ مسلہٕ گژھان، ڈاکٹرَس ٲسۍ گژھان تہٕ اَتہِ اوس باسان سورُے ٹھیٖک۔ أتھۍ منٛز معاملاتَن منٛز گوٚو منٛزٕ یہِ معاملات گوٚو صحیح۔ بیٛاکھ معاملات گوٚو ہیہَر بب ییٚمہِ وِزِ ییٚمہِ دُنیا منٛز درٛایہِ، تَمہِ پَتَے گوٚو مےٚ صحت نا ٹھیٖک۔ بہٕ گٔیَس ڈاکٹرَس، ڈاکٹرَن کوٚر ٹٮ۪سٹ، دوٚپُن أمِس چھُ لِوَر فیلِیَر۔ تہٕ میٛٲنۍ خاوَندَن یِمو اوس بوٗزمُت کَتہِ تام چھُ پیٖر رمضان بب، سُہ اوس بِذٲتی فنا فی اللہ۔ مگر فنا فی اللہن برونٛٹھ کُن ٲسٕس نہٕ بہٕ بہران گژھنَس گۄڈٕ پٮ۪ٹھَے کِہیٖنۍ۔ مےٚ زَن اوس آسان أنٛدٕرۍ کِنۍ، ٲس نہٕ بہٕ بہران تِمَن نِش گژھنَس کِہیٖنۍ۔ مےٚ اوس خوف ہیوٗ باسان۔ بہٕ نیٖنَس سٲیِد صٲبَن تِمَن نِش۔ بِذٲتی چھِ مےٚ باسان نظر ٲس گۄڈٕ پٮ۪ٹھَے تہٕ تِمَن تہِ باسیو کیٛاہ تام۔ تِہِنٛدِ وَننہٕ کِنۍ اوس نہٕ مےٚ برونٛٹھ کُن رِزقا۔ تِمو ووٚن سیوٚد سٲیِد صٲبَس، دوٚپُس، أمِس کَتہِ دِمہٕ بہٕ؟ اَتہِ گژھِ ہا رِزق تہِ آسُن، بہٕ کُہُنٛد دِمَس؟ بہٕ گژھٕ ہا بار تہِ ہٮ۪کُن۔ سٲیِد صٲبَن مونُس، دوٚپنَس، اگر نیُنُے چھُ تہٕ تیٚلہِ کر مے تہٕ مگر یہِ ترٛاوُن۔ یُتھُے تہِ گوٚو کیٛاہ تام نظرِ عنایت تٔمِس، آر آو تٔمِس کیٛاہ تام دِلَس منٛز سوزُن یہِ اجمیر شریٖف، تورٕ آو تہٕ دیُتنَس تٲویٖز تہٕ دوٚپنَس، رَٹھ سا، کر سا یہِ کَنہِ تَل دفن۔ مگر یُتھُے بہٕ گژھان چھَس رمضان بَبَس نِش، سُہ چھُ سارنٕے أتی تھاوان، سُہ اوس کاپی تُلان، سُہ اوس کاپی پَتہٕ آسان لیکھان، پوٗرٕ کاپی اوس سُہ لیکھان۔ سُہ اوس صرف میٛٲنۍ کاپی تُلان اَتھَس کٮ۪تھ۔ صرف سُہ اوس ترٛاوناوان پَتھر، واپَس تُلناوان، ترٛاوناوان پَتھر، واپَس تُلناوان میٛٲنۍ کاپی۔ یُتھُے أمۍ یہِ کٔنۍ ووٚن أمِس تھاو سایڈَس، مےٚ کوٚر یَپٲرۍ ٹٮ۪سٹ تہٕ مےٚ درٛاے سٲری ٹٮ۪سٹ نَگیٹِو۔ منٛزٕ گٔے زٕ کِنہٕ ترٛےٚ دۄہ، تِم ٲسۍ اَصلی بَسان ناربل چَکَس پٮ۪ٹھ، اَصلی، مگر تَتہِ ٲسۍ نہٕ آسان کینٛہہ۔ منٛزٕ گٔے ترٛےٚ دۄہ، اَسہِ چھِ ناربل رِشتہٕ دٲری۔ بہٕ ؤژھٕس گَرٕ ناربل پٮ۪ٹھٕ، مےٚ چھَنہٕ اوٚتام پَتہ کینٛہہ رمضان بَب چھُ اور آمُت۔ مےٚ چھُ پٔتۍ کِنۍ سٲیِد صٲب کَران فون کہِ ژٕ وات فوراً، رمضان بَبَس چھِ کانٛگٕر پیٚمٕژ کِنہٕ چاے۔ تِم ٲسۍ دٔدمٕتۍ ہیٚرِ پٮ۪ٹھ بۄن تام۔ اگر ژےٚ مُلاقات چھُے کَرُن تہٕ ژٕ کھَس۔ بہٕ درٛایَس پوٚتُے واپَس۔ بہٕ گٔیَس، مگر اَتہِ چھُنہٕ رمضان بَب کالہٕ پٮ۪ٹھٕ، أمِس چھِ چاے پیٚمٕژ، یہِ چھُنہٕ کٲنٛسے سۭتۍ کَتھ کَران۔ یہِ اوس یِتھٕ کَتھ کَران واریاہ کَم، بیٚیہِ اوس وٕچھِتھ کَتھ کَران۔ اَتٮ۪ن چھَس بہٕ وٕچھان بیٖڑ دُنہِچ، بہٕ بہرییَس نہٕ برونٛٹھ کُن گژھنَس کینٛہہ یِتھ تِتھ۔ بہٕ ؤژھٕس برونٛٹھ کُن أمِس، أمِس کوٚر مےٚ آلو بَبا، أمۍ کھوٗج أچھ مےٚ کُن۔ أچھ کھوٗجِن تہٕ وٕچھُن دۄن ترٛٮ۪ن مِنٹَن یِتھَے کٔنۍ۔ بَس پَتہٕ دوٚپُن، وۄتھ نیرِ، کٔرمَکھَے خۄدایَس تہٕ رسوٗلَس حوالہٕ۔ یہِ کَتھ چھِ مےٚ تٔمۍ سٕنٛز وٕنہِ تہِ کَنَن منٛز گرٛزان۔ مگر مےٚ چھُ اوٚش وَسان، مےٚ توٚر نہٕ اَتٮ۪ن فِکرِ کہِ مےٚ کیٛاہ گوٚو۔ مےٚ زَن أمۍ سُنٛد وَنُن، زَن تہٕ مےٚ باسیو سُہ عجیٖب سُہ کیفیت۔ مےٚ چھُنہٕ پانَس تَران فِکرِ کہِ مےٚ کیٛازِ چھُ اوٚش دَدرایہِ اَتٮ۪ن وَسان۔ اَتٮ۪ن چھِ بیٖڑ، بہٕ چھَس نہٕ اَتٮ۪ن ہٮ۪کان نٮ۪بَر تہِ نیٖرِتھ، کیٛازِکہِ بہٕ چھَس وَدان زبردست۔ ہُپٲرۍ ووٚن بابا نیر تہٕ یِم چھِ مےٚ وَنان وۄتھ۔ یُتھُے بہٕ نٮ۪بَر درٛایَس، نٮ۪صفَس پٮ۪ٹھ وٲژٕس تہٕ پٔتۍ کِنۍ ووت مےٚ فون، یِمو دیُت امانت۔ تَمہِ پَتہٕ زاو مےٚ نِکہٕ۔ سُہ تہِ چھُ، مٲنِو، یُس یہِ زِندگی دوٚیِم چھےٚ، یہِ چھِ پٔزۍ پٲٹھۍ مےٚ تٔمۍ سٕنٛزِ نظرِ سۭتۍ۔ یہِ چھُ مےٚ وٕنکیٚس تہِ دِلَس منٛز، دٮ۪ماغَس منٛز کہِ تٔمِس لوٚگ، اللہ تعالیٰ ہَن اوس رِزق تیُتُے تھوٚومُت، کیٛازِکہِ تَتھ ہیٚکہِ نہٕ کانٛہہ کینٛہہ کٔرِتھ۔ مگر میٛٲنِس دِلَس منٛز روٗد کہِ زَن تہٕ سُہ میٛٲنِس لوٚگ بٕتھِ۔ کیٛازِکہِ یُس تٔمۍ گۄڈٕنٮ۪تھ کَتھ ؤنۍ میٛٲنِس خانٛدارَس کہِ بہٕ کَتیُک رِزق دِمَس، اَتہِ گژھِ ہا آسُن، تِکیٛازِ یہِ چھُ بار گوٚژھ سُہ بہٕ شانَن پٮ۪ٹھ ہٮ۪کُن تہِ کِنہٕ نہ۔ پَتہٕ چھِ أسۍ پَکان برونٛٹھ کُن، نِکہٕ زاو، سُہ چھُنہٕ اورٕ روزان کِہیٖنۍ نہٕ، تٔمِس چھِ نٮ۪بَر چھِنہٕ کَڑان، تٔمِس چھِ نظر لَگان۔ أتھۍ منٛز ووٚن مےٚ گَرِکیو، مےٚ چھِ اَنکَل تہٕ تِمو دوٚپ، دوٚپُکھ، ژٕ یہِ اَسہِ سۭتۍ تہٕ أسۍ نِموتھ ژٕ أکِس جایہِ، یہِ نِن ژٕ پانَس سۭتۍ۔ اَمہِ وِزِ چھُ مےٚ یہِ نِکہٕ، أمِس چھِ زبردست، أمِس ووٚن ڈاکٹرن، ییٚتہِ کوٚڑ مےٚ نٮ۪بر، اَتہِ ٲس کۄس تام خوتوٗن، تٔمۍ گیُنٛدُے یوت أمِس، أتھۍ سۭتۍ گوٚو أمِس ہوٚٹُے بنٛد۔ ڈاکٹرس نیوٗ، تٔمۍ ووٚن، اگر نہٕ 24 گنٹن اندر اندر أمِس یَلہٕ گژھِ، أمِس چھِ ووکلز وۄرم کھوٚتمُت واریاہ، أمِس چھِ سٔرجری۔ بہٕ نِنَس انکلن تہٕ گوٚو اَسہِ شروٗعات تَتہِ پٮ۪ٹھٕ بِذٲتی۔ اکھ پھیرٕ کوٚر مےٚ، دوٚیِم پھیرٕ کوٚر مےٚ، ترٛیٚیِم پھیرٕ چھِ خانٛدار تہِ مےٚ۔ یِمن گوٚو تِمن سۭتۍ چھُنہ سُہ روحُک اکھ غذا، روحُک اکھ ٹھِکانہٕ۔ یِمن میلیو سُہ ٹھِکانہٕ تَتٮ۪ن تہٕ گٔے یِم تٔمۍ سٕنٛدۍ طٲلب۔ مگر بہٕ چھَس نہٕ اوٚتَتھ تامَتھ، بہٕ چھَس گژھان اَمی موٗجوٗب، شُر چھُ ٹھیٖک یا پانَس چھُنہٕ صحت۔ ٹایم ٹایم گوٚو تہٕ یِمو تُج اَکہِ لَٹہِ کَتھ پیٖر صٲبَس نِش کہِ ییٚمِس چھُنہٕ یِتھ کٔنۍ صحت روزان ٹھیٖک، أمِس چھُ منٛزٕ یِوان اَنکانشَس ٲسٕس بہٕ منٛزٕ گژھان، ہنٛگتہٕ منٛگَے، مےٚ ٲس نہٕ پَتہ آسان کِہیٖنۍ۔ تِمو دوٚپ أمِس، "یہِ اَنُن ژٕ یوٗرۍ۔" نَتہٕ ٲسٕس بہٕ توٚتام گژھان اَکہِ بار، چاہے بَچہٕ چھُم گژھان بٮ۪مار، چاہے کینٛہہ تہٕ۔ یُتھُے بہٕ گٔیَس پیٖر صٲبَس نِش تہٕ تِمو ووٚن مےٚ، "ژےٚ ما چھُتھ خواب واب کینٛہہ وٕچھمُت کُنہِ وِزِ یا وٕچھان ما ٲسٕکھ؟" مےٚ ووٚن تِمَن، ووٚنمَکھ، "یِتھ کٔنۍ، یِتھ کٔنۍ ٲسٕس بہٕ خواب وٕچھان۔" بَس، سُہ دۄہ گوٚو شروٗع سانہِ حِسابہٕ مُرشِدَس نِش گژھنَس۔ تہٕ الحمدللہ، ییٖتِس کالَس زِندٕ چھِ، ییٖتِس کالَس روح چھِ، تٔمۍ سٕنٛدے۔ تَمہِ پَتہٕ چھُو تُہۍ گٔمٕتۍ بیٚیہِ کٲنٛسہِ مُرشِدَس نِش کِنہٕ؟ نہ، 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 نہ۔ تَمہِ پَتہٕ چھِنہٕ أسۍ کٲنٛسہِ مُرشِدَس نِش گٔمٕتۍ۔ اچھا، یہِ ہیٚکِو تُہۍ اَسہِ ؤنِتھ، تِم کَتھ سِلسِلَس سۭتۍ ٲسۍ وابستہٕ؟ اَسہِ چھُ مُرشِد کٲمِل، تِم چھِ چشتیہ سِلسِلَس سۭتۍ تہِ وابستہٕ، تِم چھِ قٲدریہ سِلسِلَس سۭتۍ تہِ وابستہٕ۔ وَنان خۄدا زانُن چھُ سہل، پَنُن مُرشِد زانُن چھُ مُشکِل۔ یِتھ کٔنۍ اِنسان چھُ ٹایم لَگان پَنُن پان، بِذٲتی چھُنہ اِنسانَس سورُے پانسٕے تام، پانسٕے اَندَر۔ یِتھ کٔنۍ برونٛٹھ برونٛٹھ پَکان چھِ، وارٕ وارٕ، وارٕ وارٕ چھِ نیران اَکھ اَکھ چیٖز نوٚن۔ یِتھَے کٔنۍ، یِتھ کٔنۍ برونٛٹھ برونٛٹھ، برونٛٹھ برونٛٹھ چھِ پَکان، اِنسانَس چھُ پنٛنِس مُرشِد سُنٛد تہِ نوٚن گژھان۔ أسۍ ٲسۍ نہٕ، چاہے میون ہسبنٛڈ، چاہے بہٕ، مےٚ چھُنہٕ باسان کہِ وٕنیُک تانٮ۪تھ تہِ چھِ اَسہِ زانٛہہ مُرشِدَس برونٛٹھ کَنہِ کُنہِ قٕسمُک کانٛہہ سوال ترٛوومُت، یا کہِ أسۍ پرٛژھو تِمَن، یِتھ کٔنۍ پرٛژھان چھِ أکِس، یِتھ کٔنۍ زَن آز تُہۍ وٕچھِو اکثر بیشتر یَتھ، وٕنۍ چھِ آسان کٲنٛسہِ نِش گژھنَے کانٛہہ طٲلب، سُہ چھُ گۄڈٕ آٹوبَیوگرٛافی منٛگان۔ اَسہِ چھُنہٕ وٕنیُک تانٮ۪تھ تہِ ہٮ۪مَتھ کٔرمٕژ کِہیٖنۍ۔ أسۍ چھِنہٕ وٕنہِ تہِ پنٛنِس مُرشِدَس برونٛٹھ کَنہِ، یہِ مٲنِو تُہۍ یقیٖن، اللہ تعالیٰ چھُ گواہ، اگر أسۍ أچھ چھِ ہٮ۪کان وٕنہِ تہِ پنٛنِس مُرشِدَس کُن تھوٚد تُلِتھ۔ تٔتھۍ احترامَس دیُت خۄداوندِ کریٖمَن رُت اجر کہِ اَسہِ میلیو، اَکھ گوٚو مُرشِد، بیٛاکھ گوٚو مُرشِد کٲمِل۔ اَسہِ گوٚو پٔزۍ پٲٹھۍ حٲصِل مُرشِد کٲمِل، دۄنوٕنی بٲژَن۔ تَتھ چھُ اللہ تعالیٰ ہَس، اگرے دۄہَس راتَس تہِ روزو سجدَسٕے منٛز، سُہ تہِ چھُ کَمٕے۔ واریاہ رُت حظ۔ اَتھ ابتدٲیی کلامَس منٛز ٲس سانہِ خٲطرٕ واریاہ نصیٖحت حظ۔ تہٕ اَسہِ ؤنۍ تو وۄنۍ، تۄہہِ چھو شٲعری تہِ کٔرمٕژ حظ، تہٕ یہِ شاعری کر پٮ۪ٹھ کٔرٕو تۄہہِ شروٗع؟ شٲعری ہُنٛد یۄس وابستگی چھےٚ، ییٚلہِ بہٕ کالجہِ ٲسٕس، مےٚ اوس نہٕ سبجکٹ اُردو، کٲشرِ چھَنہٕ ذِکرٕے۔ اُردو اوس نہٕ مےٚ سبجکٹ کِہیٖنۍ نہٕ، مگر مےٚ اوس اُردوَس کُن لگاو۔ اَسہِ ٲسۍ آسان کلاسز ژور، اَکھ کلاس اوس اَسہِ آسان فری۔ مےٚ ٲسۍ تَتہِ کینٛہہ فرٛٮ۪نٛڈٕس، تِمَن اوس اُردو۔ بہٕ ٲسٕس نہٕ سُہ فری کلاس تھاوان کینٛہہ، بہٕ ٲسٕس گژھان باے چانس، بہٕ ٲسٕس گژھان یِہِنٛدسٕے اُردو کلاسَس منٛز۔ مےٚ اوس، یُس سَر اوس تِمَن یہِ اُردو پَرناوان، بہٕ ٲسٕس توکُن، کیٛازِکہِ مےٚ اوس اوکُن زیادٕ پَہنَتھ، مےٚ اوس خۄش کَران یہِ بوزُن، یہِ کلام یِہُنٛد، یہِ تشریح یِہٕنٛز۔ اَکہِ لَٹہِ ووٚتھ یہِ ٹیٖچَر یِہُنٛد تہٕ أمۍ ووٚن، پرٛژھ پنٛنِس سٹوٗڈنٛٹَس ییٚمِچ تشریح وَن۔ تِمَن تٔج نہٕ کِہیٖنۍ۔ أمِس چھَنہٕ وۄنۍ پَتہ کہِ بہٕ چھَس نان بہٕ چھَس نان اُردو سٹوٗڈنٛٹ، أمۍ پرُژھ مےٚ، مےٚ ووٚن جواب۔ أمۍ کٔر زبردست ہُمَن بیٚوٲری۔ تورٕ ؤژھ اَکھ میٛٲنۍ پٲٹھۍ بیکلا، دوٚپنَس، "یہِ چھَنہٕ ییٚمہِ کلاسچی۔" وۄنۍ سَر چھُ، أمِس چھُ پَنُن ڈِسپٕلِن تہِ کرٛیٹ اَتٮ۪ن تھاوُن۔ أمۍ ووٚن مےٚ، "ژٕ اگر نہٕ یہِ اُردو وٕچھِکھ کینٛہہ، ژٕ کیٛازِ آیَکھ کلاسَس منٛز؟ ژٕ نیر سا کلاس منٛز۔" درٛایَس۔ مگر أمِس سَرَس روٗد یہِ زۄنَس منٛز۔ شُکُر خۄداوندِ کریٖمَس کُن، تٔمۍ سُنٛد تہِ چھُ واریاہ کینٛہہ رول۔ تٔمۍ بُلٲونَس بہٕ آفِسَس منٛز۔ دوٚپُن، "ژےٚ اگر نہٕ اُردو چھُے، ژےٚ کِتھ کٔنۍ چھُے اَتھ پٮ۪ٹھ یوٗتاہ یہِ؟" ووٚنمَس، "مےٚ چھُنہٕ ٹوٹل ہولڈ وولڈ کِہیٖنۍ، مےٚ چھُنہٕ گۄڈٕ پٮ۪ٹھَے اُردو زانٛہہ۔ سرکٲرۍ سکوٗلَس منٛز ٲسٕس بے شک پَران، مگر پوٚرمُت چھُ ایٹتھَس تام یہِ اُردو۔ تَمہِ پَتہٕ روٚٹ نہٕ مےٚ اُردو وُردو کِہیٖنۍ نہٕ۔ مگر اُردوَس سۭتۍ چھُ تھوڑا، اَتہِ ٲسۍ مےٚ فرٛٮ۪نٛڈٕس یِوان، یِمَن اوس آسان کینٛہہ حِساب، بہٕ ٲسٕس یِمَن دِوان سُہ مذاقیہ طور دِوان، سُہ چھُنہ سُہ وَنان، سُہ کوٹیشن ہِش اُردوَس منٛز لیکھِتھ۔ سُہ چھُنہٕ مےٚ پانَس تہِ نہ توٚرُم وٕنیُک تانٮ۪تھ سَمٕجھ۔ سُہ چھُ اللہ تعالیٰ سٕے پَتہ کہِ مےٚ کِتھ کٔنۍ اوس سُہ یِوان دٮ۪ماغَس منٛز تہٕ بہٕ کیٛاہ ٲسٕس تِمَن دِوان۔ بہٕ زَن بیٚہمہٕ ہا کُنی زٔنی، پَتہٕ زَن تُلہٕ ہا لیکھٕ ہا۔ سُہ اوس نہٕ مےٚ یِوان، سُہ اوس نہٕ مےٚ تَگان کینٛہہ۔ وۄنۍ زَن آسہِ ہے مےٚ برونٛٹھ کَنہِ کانٛہہ سٹوٗڈنٛٹ، سۄ وَنہِ ہے مےٚ، مےٚ گوٚو یِتھ کٔنۍ، مےٚ تہِ کانٛہہ کوٹیشن۔ یِتھ کٔنۍ تٔمۍ سٕنٛز سُچویشَن ٲس، سۄ ایکارڈِنٛگ ٹُو سُچویشَن ٲس مےٚ ہنٛگہٕ تہٕ منٛگہٕ یِوان وٲڈٕس۔ بہٕ ٲسٕس تٔمِس دِوان۔ سَرَن دوٚپ مےٚ، دوٚپُن، "یِتھ کٔنۍ چھُ، ژٕ دِ نظم اَکھ، أسۍ لیکھو، أسۍ ترٛاوو یَتھ منٛز۔" گژھان ٲسۍ ییرلی میگزیٖنٕز ٲسۍ گژھان اِشوٗ تہٕ أمِس دیُت مےٚ تہٕ کوٚرُکھ تَتھ منٛز یہِ اِشوٗ۔ گوٚو مےٚ تھوڑا اُردوَس کُن اوس مےٚ تھوڑا اَمی حِسابہٕ زوٚن۔ پَتہٕ کٔر نہٕ مےٚ، ییٚلہِ پَتہٕ خانٛدَر وانٛدَر گوٚو، پَتہٕ چھِ قۄدرٔتی یِم چیٖز، پَتہٕ چھِ ٹوٹلی بدلان وَتھٕے۔ تہٕ پَتہٕ ییٚلہِ بہٕ مُرشِدَس نِش گٔیَس، دۄہ دۄہ، دۄہ دۄہ، دۄہ دۄہ گوٚو۔ خاص کر چھَس یہِ أزکٮ۪ن، یِم أزِکۍ نوجوان چھِ، یِم زَن مُرشِد سٕنٛدِس تلاشَس منٛز چھِ، تِہِنٛدِ خٲطرٕ چھَس یَژھان وَنُن کہِ مُرشِد سُنٛد گۄڈٕنٮ۪تھٕے اگر دِلَس منٛز جذبہٕ گژھِ مُرشِد سُنٛد تلاش، سُہ چھُنہٕ راوان کینٛہہ، راوراوان چھِ پَنٕنۍ گُمرٲہی۔ وٕنکیٚس چھُ، بہٕ چھَس نہٕ عٲلِم، نہ چھَم دیٖنٕچ تیٖژاہ پَتہ، مگر یہِ چھِ سارنٕے پَتہ، شیطان سُنٛد وعدٕ چھُ، ییٖتِس کالَس روح چھُ، تیٖتِس کالَس کَرِ سُہ پَنُن کوٗشِش ڈالنٕچ پنٛنہِ وَتہِ۔ وٕنکیٚس چھُ سُہ دور، ییٚتٮ۪ن نہٕ شیطانَس کٲم چھِ کَرٕنۍ کینٛہہ، تٔمۍ چھُ سافٹ وِیَر کوٚرمُت اِنسانَس منٛز، سُہ چھُ وۄٹنٕے یوت دَباوان، باقٕے چھِ رَگَن رَگَن منٛز وٕنکیٚس بٔسِتھ۔ وۄنۍ ییٚمِس اِنسانَس طلب گژھِ أنٛدرٕ، بہٕ کَرٕہَن پیٖر، بہٕ کَرٕہَن مُرشِد، یہِ چھُ بِذٲتی کَران راہِ حق خٲطرٕ، بیٚیہِ ما چھُنہٕ کانٛہہ مقصد۔ بِذٲتی چھُ پروردگارِ کریٖم سُنٛد نظرِ عنایت تٔتی أمِس گژھان۔ تہٕ أمِس کُن چھُ زوٚن تٔتھی خۄدایَس کُن۔ اللہ تعالیٰ ہَس چھُ آسان یہِ نظرِ عنایت، یہِ راہِ حقَس پٮ۪ٹھ اَنُن۔ مگر وۄنۍ چھِ أسۍ اَمہِ قٕسمٕکۍ، بہٕ کھالہٕ نہٕ کٲنٛسہِ خطا، چاہے اَسہِ مولوی چھُ، چاہے اَسہِ پیٖر چھُ، أسۍ چھِ رِپرٛزَنٹٕے کَران۔ بہٕ وَنہٕ سٲری، کینٛہہ چھِ رِپرٛزَنٹٕے کَران غلط طریٖقَس پٮ۪ٹھ۔ گۄڈٕنٮ۪تھٕے چھُ اَسہِ أکِس چیٖزَس گنٛڈ تھوٚومُت، ہے، ییٖتِس کالَس نہٕ پیٖر پرکھٲوِن، پیٖر کٔرِوُن پرکھٲوِتھ۔ اَتھ چیٖزَس چھِ اَسہِ تھپھ کٔرمٕژ، مگر یہِ چھُنہٕ اَسہِ کٲنٛسہِ ووٚنمُت کہِ گۄڈٕ چھا اَسہِ أنٛدرِم معیار تَتھ لایق کہِ أسۍ پرکھاوون پیٖر؟ اَسہِ چھُنہٕ پانَس اَندَر گۄڈٕ شیطان اَنان، أسۍ کیٛاہ پرکھاوون پیٖر کیٛاہ چھُ؟ اگر پروردگارن کٲنٛسہِ دیُت درجہٕ ییٚتٮ۪ن پٮ۪ٹھٕ ہُتن واتنُک، گوٚو تٔمِس منٛز آسہِ کینٛہہ نتہٕ کینٛہہ۔ اگر تٔمِس منٛز 10 عٲب چھِ، اکھ صفت آسٮ۪س کانٛہہ، ییٚمہِ سۭتۍ یوٚتن واتنو۔ سُہ اکھ صفت چھُنہٕ اَسہِ یِوان اَتھِ کینٛہہ۔ یِم عٲب چھِ، أسۍ چھِ تِمن کران تھپھ۔ مےٚ نِش چھِ اکثر بیشتر چھِ مےٚ ییٚتہِ وٕچھمٕتۍ یِم کیس۔ بہٕ حظ گوٚوُس ہُتن، تور حظ گوٚوُس 2 رٮ۪تن، سُہ نہٕ حظ کِہیٖنۍ۔ بہٕ حظ گوٚوُس یوٚتن، تَتٮ۪ن حظ اوسُس ؤرِیَس، ہے، تَتہِ نہ حظ لاریو نہٕ کِہیٖنۍ۔ مےٚ ؤنۍ تو تُہۍ، خۄداے سٕنٛدِ پاسہٕ، اَسہِ چھا پیٖرَس یہِ ہاوُن کہِ بہٕ چھُسا چانہِ کھۄتہٕ بوٚڑ کِنہٕ اَسہِ چھُ گۄڈٕ طٲلب بٔنِتھ گژھُن؟ أسۍ چھا گۄڈٕ بۄکھتہٕ، أسۍ چھا طٲلب؟ گۄڈٕ چھُنہ اَسہِ، اگر أسۍ مُرشِد ژھانٛڈان، اَسہِ چھُنہ طٲلب بَنُن؟ أسۍ چھا طٲلب؟ اَسہِ چھا ادب تَتھ لایق کہِ أسۍ گژھو کٲنٛسہِ مُرشِدَس برونٛٹھ کَنہِ؟ سُہ چھُ پَتہٕ دیٖگر سوال۔ مُرشِد کٲمِل پَتہٕ پروردِگارِ کریٖمَن ییٚمِس ییٚتٮ۪ن جوڑ آسہِ تھوٚومُت روحُک، سُہ چھُ بدل سوال۔ مگر بہٕ چھَس تِمَن خٲطرٕ وَنان، یِم گۄڈٕ نیران چھِ مُرشِد پرکھاونہِ۔ مُرشِد پرکھاونہِ برونٛٹھ چھُنہ پنٛنِس اَندَر یُس طٲلب چھُ، سُہ گۄڈٕ کَرُن اَسہِ ہُشیار۔ سُہ چھُنہٕ أسۍ ہُشیار کرنہٕ خٲطرٕ ریڈی کینٛہہ، کیٛازِکہِ سُہ ہُشیار کرنہٕ خٲطرٕ چھِ اَسہِ پنٛنٮ۪ن عٲبَن نظر ترٛاوٕنۍ، اَسہِ کٕم کٕم کٔمی چھِ۔ تِم چھِنہٕ، ییٚلہِ نہٕ أسۍ ایٚکسیٚپٹے گۄڈٕنیٚتھٕے پنٛنہِ کٔمی کَرے، أسۍ کَتہِ بَنو طٲلب؟ أسۍ گٔے بے خبری منٛز۔ یہِ اوس پروردگار کریٖم سُنٛد قانوٗن، بہٕ لٔجِس بے خبری منٛز۔ بے خبری منٛزٕے ووٚن اَسہِ پنٕنۍ مُرشِدن، اکھ اوس دور یُس مےٚ مُرشِد سٕنٛدِ ورٲے یُس مےٚ کنڈِشن ٲس کٔرمٕژ فیس۔ مُرشِدس نِش گٔژھِتھ ییٚلہِ زۄنس منٛز پیوٚو کہِ أسۍ چھِ وۄنۍ مُرشِدس انڈر۔ 7 ؤری گٔژھِتھ ووٚن سٲنۍ مُرشِدن، دوٚپُن، "آز کٔرۍمو مےٚ تُہۍ درٕج۔" یہِ چھَس بہٕ وَنان أزکٮ۪ن نوجوانن، یِم کالہٕ گژھان چھِ مُرشِدس نِش، پگاہ چھِ تِم آسان سٔتمِس آسمانس پٮ۪ٹھ، تِم گٔژھۍ واتٕنۍ راتو راتٕے آسمانس پٮ۪ٹھ۔ 7 وُہٕرۍ ووٚن اَسہِ مُرشِدن، "آز کٔرنو مےٚ تُہۍ ییٚتہِ درٕج، آز کوٚروٕ مےٚ تۄہہِ کُن ظۄن۔" خۄدا گواہ چھَسو وَنان، مُرشِد سُنٛد ظۄن گوٚو طٲلبَس، چھُنہ سُہ وَنان پَلک جھپکتے، پَتہٕ چھُ تٔمِس پانَس تام نَرِ تھپھ کٔرِتھ پَتہٕ آسہِ وَنان 18 عالمَن، سَتَن آسمانَن، کَپٲرۍ کَپٲرۍ یہِ سٲل کٔرِتھ تہِ چھَنہٕ آسان، طٲلبَس چھَنہٕ سۄ پَیی۔ مگر گۄڈٕ بَناوُن چھُنہ پَنُن پان طٲلب۔ أسۍ گژھو گۄڈٕ مُرشِدَس نِش، أسۍ وَنو ؤری گٔژھِتھ گٔژھۍ أسۍ بَنٕنۍ مُرشِد کھۄتہٕ تھٔدی پَہنَتھ۔ کوتاہ تہِ یہِ طٲلب لوٚب۔ ییٚتہِ چھِ اَسہِ مِثال کٔشیٖرِ منٛزٕے اگر أسۍ وَنو، یہِ چھِ پیٖرٕ بٲر۔ اگر أسۍ طرزِ زندگی وٕچھو یِہٕنٛز، اَتھ منٛز چھُ دستگیٖر دو جہان وٕچھِو، شیخ العالم وٕچھِو، خواجہ اجمیری وٕچھِو تُہۍ، یِمن زَن گۄڈٕنیتھٕے نِشاندہی ٲس گٔمٕژ یِم یِن، یہِ ٲس پَتہ۔ یِمن اوس حِسابٕے تیُتھُے تھوٚومُت پروردِگارن اورٕ۔ یِمن اوس نا سارنٕے ہُنٛد، یِمن ٲسۍ نا سۭتۍ، ییٚمِس زَن خواجہ اجمیریَس حضوٗرِ پاک صلی اللہ علیہ وسلم مدینہ منورہ منٛزٕے ناد سوٗزُن کہِ ژےٚ چھُے ہِنٛد سنبھالُن۔ تٔمِس اوس نا تیٚلہِ، سُہ اوس نا تعلیٖم تٔمۍ سٕنٛز، حضوٗرِ پاک صلی اللہ علیہ وسلم، روحٲنی تعلیٖم۔ بے شک۔ تٔمِس کَمہِ خٲطرٕ اوس مُرشِد کَرُن تیٚلہِ؟ یُس پانے حضوٗرن ہٕنٛدِ وننس پٮ۪ٹھ منتخب آو کرنہٕ، تٔمِس کَمہِ خٲطرٕ اوس ظٲہری مُرشِد؟ مُرشِد چھُ صرف تہٕ صرف، سُہ چھُ ادب ہیٚچھناوان اِنسانس، کیٛاہ چھُ بِذٲتی۔ طٲلبہٕ سُنٛد گۄڈٕنِچ ہیر یۄس چھےٚ، سۄ چھےٚ ادب۔ ییٖتِس کالس نہٕ أکِس طٲلبس منٛز یہِ ادبٕچ أنٛدرِم یہِ بنہِ مادٕ، تیٖتِس کالس اگر تۄہہِ برونٛٹھ کنہِ خواجہ اجمیری آسیو، برونٛٹھ کنہِ شیخ العالم آسیو، برونٛٹھ کنہِ دستگیٖر دو جہان آسیو، کِہیٖنۍ پرٛزنٲوِو نہٕ۔ ییٖتِس کالس نہٕ پننِس پانس اندر ادب تہٕ احترام أنِو۔ بے شک۔ قطع کلٲمی معاف حظ، تۄہہِ دِژوٕ ضروٗرتِ مُرشِد، اہمیت مُرشِدس پٮ۪ٹھ زور حظ۔ اَمے حوالہٕ کرٕ بہٕ تۄہہِ اکھ سوال اکھ۔ اَسہِ ؤنۍتو، أکِس عام اِنسان سٕنٛدِ خٲطرٕ کِتھ کٲٹھۍ بنہِ مُرشِد ژھانٛڈُن آسان؟ کیٛازِ کہِ سانہِ سوسایٹی منٛز چھُ آز لبنہٕ یِوان حظ، یِم نہٕ اکمل یا مُکمل شیخ چھِ آسان کِہیٖنۍ، تِم چھِ لاگان یہِ حظ یہِ پیٖری مُریٖدی کرنہِ حظ۔ یہِ چھُ عام اکھ ٹرینڈ بنیومُت حظ۔ اَسہِ ؤنۍتو، عام اِنسانس کِتھ کٲٹھۍ گژھِ پہچان، یہِ چھُ مُرشِدِ کامِل تہٕ أمِس نِش ہٮ۪کہٕ بہٕ پنُن راہِ سلوٗک طے کٔرِتھ حظ؟ بے شک۔ تۄہہِ کوٚروٕ واریاہ اَصٕل سوال۔ بہٕ ٲسٕس اکھ عام اِنسان، مےٚ ٲس نہٕ پَیی کُنِچ، نہ ٲسٕم پَتہ مُرشِد کیٛاہ گوٚو، نہ ٲسٕم پَتہ تصوُف کیٛاہ گوٚو، نہ ٲسٕم ہُم چیٖز۔ سُہ اکھ اِنسانا اوس یُس کٲشُر گٮ۪وُن بوزُن، تٔمِس اوس بوٚمبرٕ گوٗنٛگ گژھان سُہ کَنَن۔ بہٕ ٲسٕس وَنان، میون بٕڈبَبَے بوزان تہٕ بوزان کیٛاہ چھُ، مےٚ کیٛازِ چھُنہٕ سَمٕجھ تَران یہِ؟ وٕنکہِ کِس دورَس منٛز اگرے کٲنٛسہِ اِنسانَس گژھِ طلب کہِ مےٚ چھُ مُرشِد ژھانٛڈہَن بہٕ، یُس مےٚ خۄدا، تُہۍ یہِ زٲنِو کہِ وٕنکیٚس چھُ کانٛہہ اکھ نفر یُس نہٕ یژھان چھُ خۄداے سٕنٛدِ وَتہِ پٮ۪ٹھ پَکُن، سُہ چھُنہٕ کانٛہہ اکھ شخص۔ مگر سوال چھُ مُرشِد پاکَس نِش واتنُک۔ وۄنۍ کِتھ کٔنۍ گژھِ؟ کیٛازِ بے ادبی معاف، میون الفاظ، میانہِ زیوِ گژھن نہٕ تِم الفاظ نیرٕنۍ یِم زَن کٲنٛسہِ ہٕنٛدِس دِلَس آزٲری کَرِ۔ یہِ چھَنہٕ میٲنۍ تربیت کینٛہہ۔ مگر اَسہِ بَنوو کاربار ہر کُنہِ چیٖزَس، اَسہِ بَنوو دُکاندٲری ہر کُنہِ چیٖزَس۔ پگاہ چھُ دیُن ہر کُنہِ چیٖزَس اَسہِ جواب۔ طٲلب بَنُن چھُ سہل۔ یۄس بہٕ یِم تہِ لفظ چھَس وَنان، میٖم سۭتۍ چھُ محمد، میٖم سۭتۍ چھُ مُرشِد، میٖم سۭتۍ چھِ مِنہا تِمَن پایَن تَل۔ یِم چھِنہٕ میٲنۍ الفاظ، مِنہا سٕنٛدِ رایہِ چھِ یِم، مِنہا سٕنٛدِس مُرشِد سٕنٛدِ الفاظ۔ طٲلب بَنُن چھُ سہل، مگر مُرشِد بَنُن چھُ واریاہ مُشکِل۔ طٲلبَس چھُ جواب دیُن پننٮ۪ن عملن، مےٚ کیٛاہ کوٚر، کیٛاہ نہٕ کوٚر۔ مگر ییٚلہِ کانٛہہ بیوٗٹھ تختس، صدارتس، رہبر بنہِ یا مُرشِد بنہِ، تٔمِس چھُ تِمن سارنٕے ہٕنٛدٮ۪ن عملن، تِہنٛدٮ۪ن شاہن ہُنٛد جواب دیُن، یِمن یِمن سُہ درس دِوان چھُ۔ صحیح درس دِیَکھ، پروردگارِ کریٖمس نِش چھُ تی درٕج۔ غلط درس دی، اللہ تعالیٰ ہس نِش تی درٕج۔ کیٛازِ کہِ یُس یہِ طٲلب چھُ یِوان، یہِ چھُ یِوان راہِ حق خٲطرٕ۔ أمِس چھَنہٕ پہچان صحیح چھا کِنہٕ غلط چھِ۔ وۄنۍ چھُ اکھ چیٖز اَسہِ، تُہُنٛد سوال اوس کہِ أسۍ کِتھ کٔنۍ پہچانو؟ ییٚلہِ اِنسانَس منٛز طلب چھُ گژھان پٲدٕ، خۄدایَس برونٛٹھ کَنہِ سُہ عٲجزی تہِ کَران۔ یۄس یہِ طلب چھِ آسان، یہِ چھِ عٲجزی کَرناوان۔ مُرشِد تہِ کَرِ سُہ، یُس عقیٖدت پرست آسہِ۔ سُہ چھُ قۄدرٔتی کُنہِ نَتہٕ کُنہِ، ییٚمِس یہِ طلب أنٛدٕرۍ کِنۍ چھُ گژھان پٲدٕ، کُنہِ نَتہٕ کُنہِ سپیسفِک کُنہِ زیارتٕچ چھِ آسان تٔمِس اَٹریکشَن۔ یِم چھِ آسان پیاران اَسہِ کُس منٛگہِ۔ یُس یہِ تصوف چھُ، یُس یہِ روحٲنیت چھِ، یِم چھُنہٕ کٲنٛسہِ میٖراث۔ یہِ چھُ بٲگراونہٕ سۭتۍ پھۄلان، تہٕ یُس بیٚیہِ مقصدٕے چھُ بٲگراوُن۔ ییٚلہِ کٲنٛسہِ زیارتس برونٛٹھ کنہِ اِنسان آزٲری چھُ کران، پتہٕ گژھِ تن سُہ 10 مُرشِدن، 10 پیٖرن نِش، تٔمۍ سٕنٛدِس روحس لگہِ نہٕ قرار کینٛہہ۔ ییٚتٮ۪ن تہِ تۄہہِ باسیو، تۄہہِ ترٛووُ کٲنٛسہِ ہٕنٛدِس رۄیس کُن نظر تہٕ اتٮ۪ن گوٚو تۄہہِ خۄدا سُنٛد خوف پٲدٕ دِلس منٛز۔ ییٚتٮ۪ن تۄہہِ باسیو، مےٚ پیٚیہِ کٲنٛسہِ ہٕنٛدِس رۄیس کُن نظر، اتٮ۪ن آو مےٚ زن سکوٗن۔ أمۍ سٕنٛدۍ الفاظ، أمۍ سُنٛد وۄتھُن بِہُن لوٚگ یُتھ أنٛدٕرۍ کِنۍ دِلس، اِنسانس چھُنہٕ وَند یِوان اتٮ۪ن تھوٚد وۄتھنس۔ دِل کیٛاہ، یہِ چھُ أنٛدٕرۍ کِنۍ روحٕے وَنان، بہٕ بیٚہمہٕ اتٮ۪ن صحبتس منٛز۔ ییٚتٮ۪ن تۄہہِ یہِ کیفیت گژھِ، اتٮ۪ن چھُنہٕ ضروٗری کہِ گۄڈٕ گژھِ آسُن مُرشِدس نِش۔ عام اِنسان سٕنٛدِ خٲطرٕ چھَس بہٕ وَنان، یُس تلاش مُرشِد آسہِ۔ ییٚتٮ۪ن تُہُنٛدِس روحس سکوٗن میلہِ کٲنٛسہِ ہُنٛد روے وٕچھِتھ، ییٚتٮ۪ن کٲنٛسہِ ہٕنٛدۍ الفاظ تۄہہِ گژھیو خۄدا سُنٛد خوف پٲدٕ، تۄہہِ پٮ۪نو پنٕنۍ عٲب یاد، تتٮ۪ن چھُ تُہنٛدِس روحس قرار، تتٮ۪ن کٔرِو قیام۔ ییٚمِس مُرشِد سٕنٛدۍ لفظ، ہر اکھ الفاظ تۄہہِ خۄداے سٕنٛدِ وتہِ کُن آسیو نِوان۔ تۄہہِ چھِ تران میٲنۍ کتھ سمجھ؟ یُس تہِ کانٛہہ تٔمۍ سُنٛد اکھ اکھ حرف، تٔمۍ سُنٛد اکھ اکھ لفظ آسہِ سیٖرت النبیَس پٮ۪ٹھ۔ کیازِ کہِ مُرشِدٕے چھُنہ دربارِ حضوٗرس تام واتناوان۔ سُہ اگرے بیان کرِ، سُہ کرِ نا قۄدرتی تٔمۍ سٕنٛز سیٖرت بیان۔ تٔمۍ سٕنٛدِس أکِس أکِس الفاظس منٛز آسہِ تٔمۍ سٕنٛز سیٖرت، یُس زن ہُمۍ سٕنٛدِس روحس أنٛدٕرۍ کِنۍ آسہِ ٹکور دِوان۔ ییٚتٮ۪ن تہِ تۄہہِ سُہ مُرشِد آسہِ نہٕ تۄہہِ دُنیہٕچ، ییٚتٮ۪ن دُنیہُک آسہِ شہرت۔ وۄنۍ دِمے بہٕ ژےٚ یِتھ کٔنٮ۪تھ، ژٕ چھُکھ وٕنکیٚس کلٲرٕک، ژٕ بَنَکھ افسر۔ ژٕ چھُکھ ییٚتہِ نرسٔری، ژٕ کھسکھ، ژٕ کَرکھ گریجویشن۔ مُرشِد سٕنٛدٮ۪ن لفظن منٛز چھُیی نہٕ دُنیا۔ مُرشِد سٕنٛدٮ۪ن أکِس أکِس لفظس منٛز چھُ صرف تُہُنٛد ٲخرت۔ کیٛازِکہِ دُنیاہَس چھُنہٕ تصوُفَس منٛز جایی کانٛہہ۔ دُنیا دِلَس منٛز چھُیی نہٕ دُنیا۔ اَتٮ۪ن چھُ یہِ ٲخرت پَنٕنۍ میٚژ سُدھارنہٕ خٲطرٕ۔ ییٚتٮ۪ن تہِ ییٚمِس شخصَس نِش تۄہہِ یہِ کیفیت گژھیو پٲدٕ کہِ نا، مےٚ کٕم کٕم عٲب چھِ، نا، ییٚتٮ۪ن چھُ مےٚ سکوٗن۔ قۄدرٔتی ییٚتٮ۪ن تۄہہِ جوڑ آسیو، تَتٮ۪ن لَگیو تۄہہِ سکوٗن، تٔتی کٔرِو قیام۔ پَتہٕ یِن تَتہِ مرحلہٕ۔ مرحلہٕ گوٚو، اَکہِ لَٹہِ گٔژھِو، دۄیہِ لَٹہِ گٔژھِو۔ زۄنَس منٛز چھُ تھاوُن، شیطانَن چھُنہ وعدٕ کوٚرمُت ڈالنُک۔ یہِ ہیٚکہِ کَرِ پَنٕنۍ کوٗشِش، مگر اگر تُہۍ یہِ پَرکھاوان چھِو بار بار، نا، سٲنِس مُرشِدَس سۭتۍ صرف تہٕ صرف چھِ مےٚ یہِ کَران درس کَمہِ وَتہِ کُن؟ خۄداے سٕنٛدِ وَتہِ کُن۔ تَتٮ۪ن کٔرِو قیام، تَتٮ۪ن کٔرِو برداش۔ یِہوٚے چھِ نِشٲنی۔ روحَس چھُ جوڑ، سُہ واتہِ توٚتَن پانَے۔ کینٛہہ چھِ طٲلب حظ کران پننِس مُرشِدَس، مطلب، یِم زَن مُرشِد کرنہِ گوٚو، گۄڈٕنِکسٕے مُلاقاتَس منٛز چھِ تِم مُرشِدَس وَنان حظ کہِ اَسہِ کرناو حظ ژٕ گۄڈٕ زِیارت، تیٚلے پَکو أسۍ راہِ سلوٗک چہِ وَتہِ منٛز، تیٚلے حظ مانناوو ژٕ مُرشِد۔ کیٛاہ یہِ مُبتدی سٕنٛز یہِ ڈِمانٛڈ کَرٕنۍ پیٖرَس، یہِ کَتھ حدَس تام چھُ صحیح؟ یہِ کوٚر مےٚ گۄڈَے عرض۔ اہن حظ۔ کہِ وٕنکیٚس چھُ طٲلب، سُہ چھُ تٔمِس وَنان، بہٕ اگر کالہٕ آسَے، اہن حظ۔ پگاہ گژھے بہٕ آسُن۔ پَنہٕ حظ چھَنہٕ کَتھٕے، تَتٮ۪ن ہے تِم ذِکرے چھَنہٕ۔ سُہ گژھِ آسُن آمُت سٲرسٕے 18 عالمَنٕے سٲل کٔرِتھ۔ سُہ یی اورٕ واپَس حظ، دَپہِ پنٛنِسٕے پیٖرَس، ژٕ نہٕ مےٚ کُنہِ جایہِ وٕچھمَکھٕے نہٕ۔ آز چھُ سُے وقت۔ تِتھۍ چھِنہٕ پَکان برونٛٹھ یِم صرف۔ مےٚ کوٚر سوال أکۍ، بوے چھُم پَنُن خاص۔ دوٚپُن، پَنُن کیٛاہ چھُ؟ مےٚ چھُنہٕ اَمِچ جواب پَتہ کینٛہہ، کیٛازِکہِ الگ الگ چھُ سارنٕے پَنُن پَنُن سونٛچ۔ دوٚپمَس، اگرے سَنو، تیٚلہِ چھُنہٕ پَنُن کِہیٖنۍ۔ اگر سَرو، تیٚلہِ چھُ سورُے پَنُن۔ یِم طٲلب گژھان چھِ مُرشِدَس نِش، تِم چھِ گژھان سَننہِ، تِم چھِنہٕ گژھان سَرنہِ۔ یُس طٲلب سَرنہِ درٛاو، تٔمِس آسان مُرشِدَس برونٛہہ کَنہِ ہر وِزِ أچھ پننہِ بۄن کُن، تٔمۍ سٕنٛدٮ۪ن قدمَن کُن۔ سُہ کَتہِ کَرِ سُہ ہٮ۪مَتھ کہِ سُہ ترٛاوِ تٔمۍ سٕنٛدِس روے پاکَس کُن نظر؟ ییٚمِس طٲلبَس منٛز سُہ جذبہٕ پٲدٕ گوٚو، سُے چھُ واتان مُقامَس۔ یِم گۄڈٕنیتھٕے چھِ وَنان پننِس مُرشِدَس، ییٚمۍ مُرشِدَن خاک چھِ پننِس پانَس آسان کٔرمٕژ، ژٕ ہاوُن مےٚ گۄڈٕ، ژٕ کَرناو مےٚ دیٖدار، بہٕ کَرَتھ ژٕ۔ تٔمِس کیٛاہ ضروٗرت چھِ تٔمِس طٲلبہٕ سٕنٛز؟ مُرشِدَس چھَنہٕ آسان طٲلبہٕ سٕنٛز ضروٗرت کینٛہہ۔ تٔمِس چھُ واتان پانَے سُہ اِنسان برونٛٹھ کُن، ییٚمِس سٕنٛز ضروٗرت چھِ۔ طٲلبَس چھِ مُرشِد سٕنٛز ضروٗرت۔ یہِ گژھِ ہر وِزِ تھاوُن زۄنَس منٛز۔ بِلکُل، واریاہ رُت۔ اَسہِ زون یہِ حظ کہِ مطلب پیٖر کرنہٕ برونٛٹھ گژھِ طٲلبَس یہِ پَتہ آسٕنۍ کیٛاہ چھُس طٲلب بَنان حظ۔ بے شک۔ بے شک حظ۔ اَسہِ ؤنۍ تو وۄنۍ یہِ، مطلب، تۄہہِ چھُو شاعری سۭتۍ وابستگی حظ، سۄ کَتھ روزِ ہے پینڈِنٛگٕے۔ اَسہِ ؤنۍ تو تُہۍ عام شٲعری تہٕ صوٗفی شٲعری کیٛاہ فرق چھِ حظ؟ اَتھ رنٛگَس منٛز وَنو بہٕ تۄہہِ ژھوٚٹ کہِ عام شٲعری یَتھ ادبی شٲعری چھِ وَنان تہٕ صوٗفی شٲعری۔ مےٚ چھَنہٕ گۄڈٕ پَیی شٲعری گٔے کیٛاہ۔ بہٕ چھَس نہٕ پَنُن پان کَنسِڈَرٕے کَران شٲعر۔ بہٕ چھَس وَنان پَنٕنۍ جذبات لفظن منٛز، تَتھ چھُ دُنیا وَنان شٲعری۔ شٲعری وَنہِ سُہ اِنسان ییٚمِس پَنُن آسہِ، ییٚمۍ پوٚرمُت آسہِ، لیوٚکھمُت آسہِ، ماسٹٲرٕس آسن تہٕ تٔمۍ کوٚر حٲصِل، پَتہٕ لیوٚکھ سُہ وَنہِ شٲعری۔ یُس چیٖز نہٕ مےٚ پَنُن چھُیی، بہٕ کیٛاہ وَنہٕ، بہٕ کیٛاہ ہٮ۪کہٕ تَمِچ ڈیفِنِشَن دِتھ؟ شٲعری چھُ، یِم اَسہِ ییٚتہِ صوٗفی شٲعر ٲسۍ، اَتھ منٛز تہِ چھِ یِہوٚے کَتھ جوانَن ہٕنٛز۔ یِم اَسہِ صوٗفی شٲعر ٲسۍ، تِم ٲسۍ گۄڈٕ حرفہٕ حرفہٕ سَران، پَتہٕ ٲسۍ تِم لیکھان۔ سُہ ٲسۍ نہٕ تِم لیکھان کلام کینٛہہ، تِم ٲسۍ پَنُن کیفیت، تِم ٲسۍ قرآن لیکھان۔ شٲعری منٛز۔ تِم ٲسۍ پَنٕنۍ کیفیت اظہار کران شٲعری منٛز۔ وٕنکیُک یُس نوجوان سون چھُ، سُہ چھُ گۄڈَے شٲعر بَنان، سرمَس تام چھُنہٕ روزٲنی۔ اگر شٲعری وٕچھو، شٲعری چھِ عشق۔ یہِ چھُ میون حساب، باقین ہُنٛد حساب کیٛاہ آسہِ، سُہ چھَم نہٕ پتہ کینٛہہ۔ شٲعری چھِ عشق، یوٗتاہ ژےٚ عشق چھُے، تیوٗتاہ چھُکھ ژٕ اظہار کران۔ وۄنۍ چھُ کانٛہہ، ہر کانٛہہ چھُنہٕ اظہار کران، ہر کانٛہہ چھُنہٕ شٲعری بنان کینٛہہ، یِم تہِ اتھ منٛز آسان چھِ۔ کانٛہہ کانٛہہ، خۄداوندِ کریٖم سُنٛد کٲنٛسہِ نظرِ عنایتھا، یِتھ کٔنۍ زن مےٚ پننِس مُرشِد کٲملہِ سٕنٛدِ پتہٕ نظرِ عنایت چھُ علمدار سُنٛد۔ یہِ تہِ کینٛہہ چھُ مےٚ، یہِ تہِ کینٛہہ چھُ، سُہ چھُ سورُے تِہُنٛدُے۔ شٲعری چھِ صرف کیفیت، یُس تٔمۍ سٕے ترِ سمجھ، ییٚمۍ سوٚرمُت آسہِ۔ پتہٕ گوٚو، أسۍ یُس لفظی معنی وٕنکہِ کِس دورس منٛز چھِ ژھانٛڈان، ییٚمہِ لفظُک، زیٖر بمُک، اَمیُک ڈیفِنیشن کیٛاہ گوٚو، ییٚمیُک کیٛاہ گوٚو، أسۍ چھِ ڈیفِنیشنہِ ژھانٛڈان، أسۍ چھِ ڈیفِنیشنہِ منٛز گیٖر گژھان۔ اَمہِ کھۄتہٕ گوٚو بہتر، اَمہِ کھۄتہٕ گوٚو بہتر تُہۍ سٔرِو الف، لام تہٕ میٖم۔ الفے چھُ اللہ، میٖمے چھُس محمد، لامے منٛزس چھُس تہٕ چھُس کیٛاہ؟ لامے چھُ سورُے۔ ییٚلہِ سٔرِو، پتہٕ تریو تۄہہِ سورُے سمجھ کہِ شٲعری گٔے کیٛاہ۔ شٲعری چھِ صرف کیفیت، بیٚیہِ چھِنہٕ شٲعری کینٛہہ۔ شٲعری چھِ عشق، یُس تُہۍ اظہار چھِو پتہٕ کران لفظن منٛز۔ تۄہہِ پننہِ شٲعری منٛز کم مضموٗن چھِ تۄہہِ لبنہٕ یِوان حظ؟ وداع، عشق، فراق وغیرہ، یِم زن یِم ٹرمینالجی چھِ، مقامات۔ پننہِ یُتھُے تُہۍ چھِو شٲعری کران، تۄہہِ چھُو کلام لیکھمٕتۍ، تُہنٛدٮ۪ن کلامن منٛز کم مضموٗن چھِ زیادٕ لبنہٕ یِوان حظ؟ یۄس میٲنۍ شٲعری چھِ، کیٛازِکہِ میٲنۍ شٲعری لیکھٕنۍ چھَنہٕ میٲنِس اختیارَس منٛز کینٛہہ۔ اہن حظ، تَمِچ وضاحت کَرو تۄہہِ۔ بہٕ وۄتھٕ ہا، مےٚ اوس وٕنکیٚس گٲنٛٹہٕ 2 گٲنٛٹہٕ، بہٕ وۄتھٕ ہا تہٕ لیکھٕ ہا بہٕ۔ سُہ ہیٚکہِ نہٕ مےٚ، یہِ چھِ بے اختیٲری۔ سُہ ہیٚکہِ نہٕ مےٚ گٔژھِتھ کینٛہہ۔ اہن حظ۔ خال کُنہِ وِزِ أتی آسو اِنسان بَتہٕ رَنان، سیُن رَنان، ڈُوان، یا کُنہِ وِزِ نٮ۪ماز تہِ پَران، ہنٛگتہٕ منٛگہٕ گژھان دٮ۪ماغَس منٛز کِلِک۔ سُہ چھَس بہٕ لیکھان۔ تَتھ منٛز کیٛاہ کیٛاہ یی، سُہ چھُ صرف پَرَن والٮ۪ن سَمجھ تَران۔ کیٛازِکہِ یُس نہٕ میون چیٖز چھُ یہِ، بہٕ وَنہٕ ہا تہٕ میٛانہِ شٲعری منٛز کیٛاہ چھُ، سۄ چھےٚ نہٕ میٛٲنۍ، بہٕ کیٛاہ وَنہٕ وۄنۍ تَتھ منٛز کیٛاہ چھُ؟ پننہِ کلام منٛز بوزنٲیتو کینٛژھا تبرُکن۔ یۄس مےٚ شٲعری پَنٕنۍ چھِ کٔرمٕژ سٹارٹ، یُس مےٚ گۄڈٕنیُک کلام چھُ پَنُن لیوٗکھمُت، سُہ چھُ مےٚ لیوٗکھمُت نعتِ پاک سۭتۍ، سلام سۭتۍ۔ سُہ اوس مےٚ گۄڈٕنیُک کلام۔ قطع کلٲمی معاف، تۄہہِ ما یاد یہِ کَتھ سَنَس منٛز؟ تہِ چھُم نہٕ یاد کینٛہہ، تہِ چھُم نہٕ یاد کینٛہہ۔ مُرشِد کرنہٕ پَتَے کِنہٕ مُرشِد؟ مُرشِد کٔرِتھ۔ اچھا، ٹھیٖک۔ مُرشِد کٔرِتھ۔ پَتہٕ ووٚن مُرشِدَن، تُہۍ پٔکِو، تُہۍ اگرے ڈُوان ڈُوان بَتہٕ کھٮ۪وان یا سیُن رَنان، گَرٕچ کٲم کَران، یہِ تہِ تۄہہِ آسیو زانَس منٛز یِوان، سُہ ٲسِو نوٹ کَران۔ تہٕ تَنہٕ پٮ۪ٹھ گوٚو یہِ سٹارٹ، مگر یہِ چھُم نہٕ یاد کینٛہہ کوٗتاہ کال گوٚو۔ بسم اللہ۔ گۄڈٕنیُک کلام چھُ مےٚ لیوٗکھمُت کٲشرِس منٛز، یا رسول سلام علیکہ، یا حبیب سلام علیکہ۔ بوزُم ژٕ زارٕ نبیو، ایٖنے ژےٚ آرٕ نبیو، یِرٕ چھَس گٔمٕژ سرس منٛز، بَٹھِ لاگُن ناوُل نبیو۔ تُل نارُکُے تژر چھُم، شہجارُکُے تماہ چھُم، دوٚدمُت یہِ سیٖنہٕ بلہِ ہا، اِکھنا ژٕ سالہٕ نبیو۔ بُلبُل گوٚمُت پریشان، دیٖدارُکُے چھُ ارمان، باغس پھُلے چھِ بے جان، ایٖنا بہار نبیو۔ سٲیِل ہرِتھ گوٚمُت چھُے، منٛز وتہِ پتھر پیوٚمُت چھُے، پاسے خۄدا نظر کر، ایہم قرار نبیو۔ گژھٕ کوٚت، مےٚ کُس چھُ دِلبر؟ ژے روٚس مےٚ کُس چھُ رہبر؟ لِلہ مےٚ چارٕ کرتم، بلہِ ہا بٮ۪مار نبیو۔ مِنہا چھےٚ انتظارس، محبوب سٕنٛدِس دیٖدارس، کَنڈِ منٛز گۄلابہٕ پھلہِ ہا، سَگناوُن باغ نبیو۔ یہِ اوس میون گۄڈٕنیُک کلام۔ اَمہِ پَتہٕ رُکیو نہٕ پَتہٕ قلم۔ رینڈملی اگر أسۍ پرٛژھو تۄہہِ، کوٗتاہ چھُ جمع حظ تۄہہِ؟ سُہ چھُنہٕ مےٚ وٕنیُک تانٮ۪تھ زانٛہہ وٕچھمُت۔ تُہۍ زٲنِو کہِ پوٚت نظرٕے چھَنہٕ مےٚ وٕنیُک تام دِژمٕژ۔ گوٚو تیٚلہِ ٲسِو نہٕ تۄہہِ چھپومُت تہِ حظ وٕنہِ کینٛہہ؟ نہ، نہ، چھپومُت چھُنہٕ مےٚ کِہیٖنۍ، مےٚ چھُ پنٛنہِ جایہِ اِرادٕ۔ پَتہٕ چھُ اللہ تعالیٰ سُنٛد تہٕ مُرشِد سٕنٛز مرضی۔ تہٕ چھپاونُک تہِ چھُنہٕ مےٚ پَنُن اِرادٕ کینٛہہ۔ وَنان چھِم واریاہ زیادٕ، واریاہ چھِم وَنان کہِ پَنُن کلام یُس تہِ تۄہہِ چھُو، تُہۍ چھپٲیِو۔ تۄہہِ چھا صرف کٲشِر زبانہِ منٛز شٲعری کٔرمٕژ یا بیٚیہِ کُنہِ زبانہِ منٛز؟ نہ، نہ، اُردو زبانہِ منٛز تہِ چھِ مےٚ شٲعری کٔرمٕژ۔ کٲشِر۔ اُردوَس کُن اوس مےٚ رُجحان، مگر مےٚ گوٚو پَتہٕ زیادٕ جُکاو کٲشرِس کُن۔ کیٛازِکہِ یُس سرٛنٮ۪ر مےٚ کٲشرِس منٛز اوس یِوان، سُہ اوس نہٕ تیُتھ اُردوَس منٛز یِوان کینٛہہ۔ یہِ اوس نعت شریٖف حظ، اگر کانٛہہ صوٗفی کلام آسہِ تۄہہِ نظرِ گژھان، اگر تَمہِ منٛز تُہۍ کینٛہہ پرنٲیِو۔ یِمو کلامو منٛز چھُ مےٚ اکھ کلام۔ متہِ لالہٕ ونتس بالہٕ یارس ژیر مسا لاگ۔ راتھ دۄہ چھَس انتظارس ژیر مسا لاگ۔ کر کیٛاہ مژرن توس تُلنم، بوز متیو بوز۔ ژھارکھ ژٕ ییٚلہِ واتے مزارس ژیر مسا لاگ۔ پھٔلۍ مٕتۍ چھِ باغس یاسمن گُل تہی پوش۔ ژیٚے روٚس مگر کیٛاہ کر بہارس ژیر مسا لاگ۔ اکھ گاش تارُک چھُم مےٚ، اکھ گاش تارُک چھُم مےٚ پوٚت رٲژن اندر پرٛزلان۔ دیوانہٕ چھَس چٲنِس جمالس ژیر مسا لاگ۔ مستانہٕ مے عرفان کُے چٮ۪تھ مس گٔمٕتۍ کۭتیاہ۔ قۄربان گٔیَس تتھ مے خانس ژیر مسا لاگ۔ بوٗزُم چھُ پونپُر پان زالان ڈیٖشِتھ شمع دان۔ اتھٕ گتھ کران نوٗرے جمالس ژیر مسا لاگ۔ وُزٕ نٲوتھس منٛز نِندرِ ٲسٕس نو بہارس منٛز۔ تنہٕ چشمہٕ چھم لجمژ عذابس ژیر مسا لاگ۔ مُدے گٔڈِم قابے قوسینس منس منٛز تابان، منہا کران گتھ جانانس ژیر مسا لاگ۔ اَسہِ ؤنۍ تو تُہۍ، تُہۍ چھُوا یہِ حظ پنٛنِس مقصوٗد کٲمہِ ہٕنٛز تعلیٖم باقیَن تام واتناوان یا تُہۍ چھُوا کٲنٛسہِ تربیت وغیرہ کران؟ آ۔ ماجہِ کورٮ۪ن ہُنٛد تۄہہِ نِش رُجحان، تِم یِوان تۄہہِ خٲطرٕ، اَمہِ تعلیٖم خٲطرٕ؟ اکھ کتھ ونہٕ بہٕ، کرٕ بہٕ تۄہہِ سۭتۍ، چھَس یژھان شِیر کرٕنۍ۔ تربیت چھَس بہٕ کران، الحمدللہ، سُہ چھُ پیٖر صٲبنہِ، سُہ چھُ بِذٲتی سُہ کران تہٕ بہٕ تہِ چھَس بہٕ اکھ بہانہٕ۔ اتھ منٛز چھِ مستوٗرات تہِ کینٛہہ، مگر پانہٕ یُس مےٚ دِل یُس یژھان چھُ وٕنکیٚس معاشرٕ وٕچھِتھ، تَتھ چھُم اللہ تعالیٰ گواہ کہِ سون معاشرٕ وٕچھِتھ چھَس یژھان کہِ ییٖژاہ بہٕ تیٖژاہ سٲنۍ کوٗشِش گٔژھ آسٕنۍ مستوٗرات اَننہِ تربیتَس منٛز۔ وٕچھِو، یِم میل چھِ، بے شک چھِ فرقہٕ اَسہِ گٔمٕتۍ، یہِ چھُ واضح، یہِ گژھِ، مگر اَکہِ بہانہٕ، بیٚیہِ بہانہٕ، بیٚیہِ بہانہٕ میل چھُ کٲنٛسہِ نَتہٕ کٲنٛسہِ سۭتۍ گنٛڈ، چاہے وۄنۍ ہُتھ کٔنۍ چھُ، چاہے یِتھ کٔنۍ چھُ، چاہے ہُتھ کٔنۍ چھُ، مگر چھُ کُنہِ چیٖزَس سۭتۍ، چاہے کیٛاہ چھُ کیٛاہ نہٕ چھُ، أسۍ وَنو نہٕ غلط کُنہِ، مگر مستوٗرات چھِنہٕ پَکان برونٛٹھ کُن کینٛہہ۔ ییٚلہِ زَن أکِس مردٕ سٕنٛز تربیت چھِ أکِس فردٕ سٕنٛز تربیت۔ بہٕ وَنہٕ گَرُک، سوسایٹی ہُنٛد، بہٕ چھَس نہٕ وَنان تصوف کِس لحاظَس منٛز کینٛہہ، بہٕ چھَس گَرٕ کِس لحاظَس منٛز وَنان۔ أکِس مردٕ سٕنٛز تربیت چھِ أکِس فردٕ سٕنٛز تربیت، ییٚلہِ زَن أکِس مستوٗراتہِ ہٕنٛز تربیت چھِ أکِس عیالٕچ تربیت۔ تَمہِ کِنۍ چھَس بہٕ گُزٲرِش کران، یِم اَسہِ لۄکچہِ لۄکچہِ کورِ چھِ، یِم سانہِ بیٚنہِ چھِ، تِم کٔرِن کوٗشِش تربیتَس منٛز، کیٛازِکہِ یُس سون معاشرٕ چھُ، اَسہِ چھُنہٕ ایٖمان تیوٗتاہ مُکمل، تیوٗتاہ پۄختہٕ کہِ أسۍ بچو شیطان سٕنٛدٮ۪ن وارو نِش۔ سُہ کَرِ کوٗشِش، تٔمِس چھِ کَرٕنۍ، مگر وۄنۍ اگر کانٛہہ اَسہِ بچاوِ، سُہ بچاوِ صرف تہٕ صرف پَنُن دیٖنِ اِسلام۔ یوٗتاہ اَتھ کُن أسۍ گژھو، أسۍ ہٮ۪کو سوسایٹی ہٕنٛدۍ واریاہ چیٖز گژھن قوبوٗ، مگر ییٚلہِ مستوٗرات تربیتس منٛز یِن۔ بس، اَمہِ اورٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ ٲخرس پٮ۪ٹھ کٔرۍتو، وقت تہِ گوٚو واریاہ حظ، ٲخرس پٮ۪ٹھ کٔرۍتو یِمن سانٮ۪ن ماجٮ۪ن کورٮ۪ن خاص اکھ نصیحت، ییٚمہِ سۭتۍ یِمن تام یہِ پیغام واتہِ، تِہُنٛد رُجحان گژھِ ہا ڈیولپ حظ۔ وٕچھِو، بہٕ چھَس نہٕ پانہٕ تَتھ لایق یَتھ زَن بہٕ کٲنٛسہِ أکِس نصیحت کَرٕ۔ مگر وۄنۍ چھُ کینٛہہ چیٖز یِم اِنسانَس أنٛدٕرۍ کِنۍ، مےٚ چھِ پانَس کورِ، بہٕ چھَس پانہٕ کورِ موج، بہٕ چھَس نیٚبرِم معاشرٕ وٕچھان۔ بہٕ چھَسو تۄہہِ برونٛٹھ کَنہِ حقیٖقت وَنان کہِ مےٚ درٛاو اَکہِ لَٹہِ خانٛدار، کٲم ٲسٕس، ڈلگیٹ تام اوس گژھُن، لال چوک تام اوس گژھُن، اورٕ ییٚلہِ یہِ آو، یہِ وٕچھ مےٚ بَڑٕ مایوٗس۔ مےٚ ووٚن أمِس، "کیٛاہ دٔلیٖل؟" أمِس ووٚتھ اورٕ ٹھنۍ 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 کران اوٚش۔ دوٚپُن، مےٚ وٕچھ بٔچی تَتھ لِباسَس منٛز کہِ وٕچھِو، تُہۍ چھِو مےٚ ییٚتٮ۪ن بٲے، لۄکٕٹۍ لۄکٕٹۍ بٲے۔ بہٕ وَنہٕ نہٕ، مگر وٕنکیٚس چھُ مجبوٗر أسۍ وَننہٕ خٲطرٕ۔ یُس غلط حرکت چھےٚ، یَتھ أسۍ زِنا چھِ وَنان، سُہ چھُنہٕ اَکُے طریٖقہٕ کینٛہہ۔ أچھو سۭتۍ تہِ چھُ زِنا گژھان۔ میانیو کوریو، میانیو بیٚنیو، کم سے کم، کم سے کم ییٚلہِ نہٕ کِہیٖنۍ تہِ ہیٚکِو کٔرِتھ، لِباس پَنُن تھٲیِو تَتھ طریٖقَس پٮ۪ٹھ، یَتھ نہ بیٛاکھ یُس ییٚمِس تۄہہِ کُن پیٚیہِ نظر، سُہ گژھِ گۄناہَن منٛز گِرفتار۔ تَمیُک تہِ چھُو جواب پگاہ۔ جوٲنی چھَنہٕ روزوٕنۍ کینٛہہ۔ یہِ دُنیاہٕے چھُنہٕ روزوُن، اِنسانٕے چھُنہٕ روزوُن، جوٲنی کۄس کَتھ چھِ؟ مگر کوٗتاہ بار ہٮ۪تھ پَکہِ اِنسان؟ بہٕ چھَس ماجَن کَران اپیٖل، گُلۍ زٕ گٔنٛڈِتھ، یِم کورِ نیران چھِ لِباس لٲگِتھ بازرَس منٛز، أسۍ چھِ وَنان معاشرٕ چھُ گوٚمُت خراب، ماحول چھُ گوٚمُت خراب۔ نہ، غلط چھِ کَتھ۔ یہِ کوٗر چھِ نیران مٲلِس تھی، ماجہِ تھی، بٲیِس تھی یہِ لِباس لٲگِتھ۔ یہِ ما چھِ آسمان وَسان تہٕ مارکیٹَس منٛز وَسان؟ گوٚو، یہِ چھِ ترٛٮ۪ن، ژۄن، کم سے کم دۄن ہٕنٛدِ نظرِ منٛز نیران گرِ پٮ۪ٹھ۔ مےٚ ؤنۍ تو خۄدارا، أمِس مٲلِس چھُنہ پگاہ جواب کورِ ہٕنٛدِس لِباسَس دیُن؟ أمِس ماجہِ چھُنہ پگاہ جواب دیُن؟ أمِس بٲیِس چھُنہ پگاہ جواب دیُن؟ پتہٕ یہِ کوٗتاہ دیٖنَس پٮ۪ٹھ پَکہِ یا أمِس کۭژاہ، تَتھ سُہ چھُ دوٚیِم سوال۔ مگر یۄس یہِ روٹیٖن چھِ، ڈیلی روٹیٖن، تَتھ منٛز چھُنہ اَسہِ خۄدایَس برونٛٹھ کَنہِ جواب دیُن یِمَن چیٖزَن؟ کم سے کم، کم سے کم کَرٕ بہٕ کورٮ۪ن اپیٖل، کم سے کم پردٕ کٔرِو۔ أسۍ چھِ وٕنکیٚس، تُہۍ چھِو عام وٕچھان، ٹِک ٹاک چھِ بَناوان، ویٖڈیو چھِ بَناوان، یِم کورِ کیٛاہ ہر اکھ لِمِٹ چھِ کرٛاس کَران۔ کَمہِ خٲطرٕ؟ أسۍ گٔژھ گژھٕنۍ فیمَس۔ ژھوٚٹ مِثال وَنہٕ بہٕ کورٮ۪ن بیٚنٮ۪ن، زیادٕ کَتھ وَنہٕ نہٕ کینٛہہ، کیٛازِکہِ ٹایم چھُ مخصوٗص۔ کیٛاہ کیٛاہ چھِ أسۍ کَران اَمہِ ٹِک ٹاک خٲطرٕ، بَناونہٕ خٲطرٕ، أسۍ گٔژھ فیمَس گژھو، لایکٕس یِہَن، یِہَن۔ اگرے تُہۍ سام ہیٚیِو، اوترٕ یُس حجابَس پٮ۪ٹھ اِشوٗ ووت، أکۍ کورِ ووٚن اللہ اکبر۔ تٔمِس اوس نہٕ تَتھ منٛز کانٛہہ مُفاد، بہٕ گٔژھٕس گژھٕنۍ مقبوٗل یا کینٛہہ، بہٕ گٔژھٕس مشہوٗر گژھٕنۍ۔ تٔمۍ ووٚن خۄداے سُنٛد کلام 10ن منٛز۔ پروردگارِ کریٖمن کِژھ مقبوٗل کٔر سۄ، سۄ کۄس جاے ییٚتہِ نہٕ تٔمۍ سُنٛد اللہ اکبر ووت؟ تٔمۍ کُس ٹِک ٹاک بنوو؟ تٔمۍ کُس لِباس ترٛوو پتھر؟ تٔمۍ کُس ڈُپٹہٕ ترٛوو پتھر؟ تٔمۍ کُس ڈانس کوٚر؟ اتٮ۪ن ہیٚیِو سام۔ ییٚلہِ تُہۍ خۄداے سٕنٛدِ وَتہِ یہِ تہِ تُہۍ کٔرِو، پتہٕ پُشرٲیِو خۄدایَس۔ اللہ تعالیٰ کَریو پانَے رٲچھ تُہنٛدٮ۪ن قدمن۔ مگر ییٚلہِ تٔمِس پٮ۪ٹھ، تٔمۍ سٕنٛدِس وننَس پٮ۪ٹھ ییٚلہِ پٔکِو، دیٖن وٕچھِو، سیٖرت کیٛاہ چھِ، زنانہِ ہٕنٛز وجوٗد، زنانہِ ہُنٛد کُس مرتبہٕ چھُ سٲنِس اِسلامَس منٛز، یہِ چھُنہٕ کُنہِ مذہبَس منٛز۔ اگرے تُہۍ پٔرِو، سیٖرت پٔرِو، حضرت فاطمہ سٕنٛز، حضرت خدیجۃ الکبریٰ سٕنٛز، حضرت عائشہ سٕنٛز، رابعہ بصری سٕنٛز، تۄہہِ تَریو پانَے کہِ زنانہِ ہُنٛد مُقام کیٛاہ چھُ۔ پتہٕ وٕچھِو تُہۍ کہِ تُہۍ کَتھ چھِو کران لَتہٕ موٚنٛڈ۔ خۄدارا، اگر نہٕ کِہیٖنۍ کٔرِو، کم سے کم تھٲیِو لِباس تَتھ طریٖقَس پٮ۪ٹھ، یَتھ نہٕ بِچور یُس اکھ عام اِنسان، اکھ عام لٔڑکہٕ آسہِ یَژھان خۄداے سٕنٛز وَتھ اختیار کَرُن، تۄہہِ کُن پیٚیَس نظر تہٕ سُہ تہِ گۄناہَن منٛز گیٖر، تُہۍ تہِ گۄناہَن منٛز گیٖر۔ تۄہہِ کوٚروٕ تذکرٕ حظ، تۄہہِ نِش چھِ مستوٗرات یِوان، تِم چھا کُنہِ مخصوٗص دۄہَس پٮ۪ٹھ یِوان کِنہٕ کُنہِ تہِ ساتہٕ ہٮ۪کَن تِم تُہُنٛد مُلاقات کٔرِتھ حظ؟ مےٚ چھُ تھوٚومُت آتھوار، یوٚتَن چھُ کینٛہہ یِوان یِمَن۔ یَتھ محلَس کیٛاہ چھُ ناو حظ؟ یَتھ چھُ ناو ایزر راگ۔ کیٛاہ؟ ویژار ناگ۔ ویژار ناگ صورہ۔ صورہ۔ تہٕ یِم پَتہٕ اَمہِ قٕسمُک رُجحان چھُ آسان، تِہِنٛدِ خٲطرٕ چھُنہٕ مخصوٗص مےٚ دۄہ تھوٚمُت، کیٛازِ یہِ چھُیی نہٕ پَنُن کینٛہہ میٖراث یَتھ اِنسان مخصوٗص کینٛہہ ٹایم تھاوِ۔ ییٚمِس اَمہِ قٕسمٕچ طلب چھِ، ییٚمِس اَمہِ قٕسمُک خاص کر مستوٗراتَن منٛز یُس یَژھان آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اِنسان، بہٕ نہٕ کینٛہہ، ہر اَکھ، بہٕ چھَس نہٕ کِہیٖنۍ، بہٕ چھَس خاک پنٛنِس مُرشِد سٕنٛدِ پایَن ہٕنٛز۔ مگر اَمہِ خٲطرٕ چھُ ہر وِزِ دۄہ کیٛاہ راتھ کیٛاہ، اگر کٲنٛسہِ سانہِ ذٔریعہٕ رٕژ رٕژ وَتھ میلہِ، اَمہِ خٲطرٕ چھُنہٕ مخصوٗص ٹایم کینٛہہ، مگر گۄڈٕ گژھِ پنٛنِس پانَس اَندَر اِنسانَس سُہ جذبہٕ پٲدٕ گژھُن۔ ییٚتہِ وٕچھِو تُہۍ، ڈرٛگ ایڈِکشَن چھِ عام گٔمٕژ۔ تَتھ ڈرٛگ ایڈِکشَن منٛز تہِ اگرے تِمَن ترٛاوان چھِ ہاسپِٹلَن منٛز ٹرٛیٖٹمٮ۪نٛٹَس، تَتہِ تہِ چھِ رِسٔرٕچ، ساروی کھۄتہٕ اِفیکٹِو تھیرپی چھِ ریٚلِجَس تھیرپی۔ سۄے یوت چھِ یِمَن ڈرٛگ ایڈِکشَنَن وَتہِ لاگان۔ مےٚ ؤنۍ تو خۄدارا، تیٚلہِ کیٛاہ چھِو ژھانٛڈان وۄنۍ؟ اَمہِ کھۄتہٕ کیٛاہ بٔڑ مِثال دِمو تۄہہِ؟ اختتامَس پٮ۪ٹھ بوزنٲیِو تُہۍ پَنُن بیٛاکھ اَکھ کلام حظ۔ بہٕ وَنہٕ، یہِ اوس اَسہِ اوترَے women's day, international women's day اوس۔ تہٕ مےٚ اوس یہِ کلام اَکھ لیوٚکھمُت، تہٕ سُہ وَنہٕ بہٕ۔ اَکھ مِنَٹ۔ آز مےٚ لیوٚکھمُت۔ یہِ چھِ نصیحت گۄڈٕ مےٚ پانَس، کیٛازِکہِ پانہٕ چھَس یہِ۔ پَتہٕ چھِ نصیحت یہِ یِمَن سانٮ۪ن لۄکچَن لۄکچَن ماجٮ۪ن، بیٚنٮ۪ن۔ یہِ سٔنۍزیو، اَتھ کُن کٔرۍزیو غور۔ مےٚ نبیَن دیُت مُقام اعلیٰ، بہٕ تھٲونَس تاج سمسارٕچ۔ مےٚ نبیَن دیُت مُقام اعلیٰ، بہٕ تھٲونَس تاج سمسارٕچ۔ بہٕ تھٲونَس پرٛزلوٕنۍ تارکَن اندر ماہتاب سیامٕچ۔ مگر افسوٗس رٔژھرُن ما توٚگُم خطاب دربارُک۔ مگر افسوٗس رٔژھرُن ما توٚگُم خطاب دربارُک۔ بہٕ کٔرنَس خار نفسن، بنییَس زیٖنت بہٕ بازارٕچ۔ مےٚ تھایو جنت نبیَن کھۄرن تل تٲبیہ ازلے۔ مےٚ تھایو جنت نبیَن کھۄرن تل تٲبیہ ازلے۔ مےٚ کوٚرمس کُس وفا ونتم بٔنِتھ شاہمار ایٖمانٕچ۔ بہٕ تختٕچ عائشہ ٲسٕس، بہٕ تختٕچ فاطمہ ٲسٕس۔ مےٚ ما توٚگ باغہٕ منٛز رٔژھرُن گُلن منٛز بوٗنۍ شہجارٕچ۔ مےٚ کۄچھِ منٛز عالمُک سردار، مےٚ کۄچھِ منٛز عالمُک سردار، مےٚ شیٖر چیوم علی مولا۔ بہٕ خۄد مختیار بنییَس، گٔیَس حصہٕ دار زوالٕچ۔ چھُ مِنہَس بس یِہوٚے اکھ شر، بہٕ وٕچھِ ہا باغ سُے پھۄلوُن۔ چھُ مِنہَس بس یِہوٚے اکھ شر، بہٕ وٕچھِ ہا باغ سُے پھۄلوُن۔ بہٕ وٕچھہن پرٛٮ۪تھ گرس یوٗسف، بہٕ وٕچھہن زُلیخا سۄے مصرٕچ۔ شُکریہ۔ یہِ چھا تۄہہِ، تُہۍ چھِو ورتاوان تخلصس منٛز مِنہا، یہِ چھا تۄہہِ ناو کِنہٕ یہِ چھُ تخلص تۄہہِ، شاعری تخلص؟ مےٚ چھُ ناو مِنہا تہٕ تخلصس منٛز چھَس بہٕ لیکھان پوٗرٕ مِنہا گُلزار۔ سۭتی چھِ أسۍ، مےٚ چھِ خاندار یِم زَن سید خاندانَس سۭتۍ وابستہٕ چھِ، تہٕ سید مِنہا گُلزار لیکھٕ ہا بہٕ تہٕ مگر بہٕ چھَس نہٕ وُنہِ تَتھ قٲبِل پَنُن پان سَمجھان کہِ بہٕ لیکھٕ گۄڈٕ بہٕ تہِ سید، اس لیے چھُ مےٚ مِنہا گُلزار تھوٚومُت۔ پنٛنٮ۪ن کلامَن منٛز یُس تہِ میون کلام چھُ، تَتھ منٛز چھُ مِنہا گُلزار آسان۔ مِنہا چھُ مےٚ ناو۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، اللہ تعالیٰ کٔرِن تُہُنٛد درجات بُلند۔ تہٕ بیٚیہِ یُس تۄہہِ یہِ پَنُن وقت دیُتوُ، اللہ تعالیٰ دِیِن اَتھ، بخشِن اَتھ شرفِ قبوٗلیت، بیٚیہِ یِمَن تام یہِ پیغام واتہِ تہٕ تِمَن أنِن راہِ ہدایتَس پٮ۪ٹھ۔ آمیٖن۔ آمیٖن۔ السلام علیکم۔ وعلیکم السلام۔